بسم الله الرحمن الرحيم. الحمد لله وكفى، وسلام على عباده الذين اصطفى، أما بعد. قال الله تعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. معزز سامعین، برادران اسلام، بہٕ اوسُس ذہنس منٛز سونٛچان، کتھ موضوعس پٮ۪ٹھ کرو کتھ۔ اکھ زٕ موضوع ٲسۍ ذہنس منٛز، لیکن کینٛہہ تعلق دارو کوٚر کینٛژن خاص موضوعن کُن اشارٕ کہِ اگر تتھ کُن کتھ گژھِ، سۄ ٲس زیادٕ بہتر۔ اور حقیقت تہِ چھِ تی کہِ ضرورتٕچ کتھ اگر یہِ کرنہٕ، سُہ چھِ زیادٕ بہتر ہُمہِ کتھِ کھۄتہٕ یُس زن بولن وول پانہٕ سونٛچان چھُ۔ تو اکھ موضوع کرو أسۍ یہِ طے أسۍ، ییٚمیُک تقاضہٕ تہِ چھُ، کٔشیٖرِ منٛز چھِ سیٖزن وٕنہِ تہِ کینٛژن دۄہن خانٛدر تہٕ نکاح۔ نومبرس تام چلان چھِ، اگر موسم ٹھیٖک روٗد، پتہٕ تہِ ما چلہِ، تہٕ البتہ ڈسمبرس منٛز چھِ کم کینٛہہ گژھان خانٛدر۔ یہِ خانٛدر، یہِ نکاح، یہِ چھِ کیٛاہ چیٖز؟ کرو کِتھ کٔنۍ؟ اور کرنہٕ پتہٕ کیٛاہ ذمہ دٲری چھِ عٲیِد سپدان لڑکس تہٕ لڑکی پٮ۪ٹھ؟ یہِ چھِ اہم اَمہِ موٗجوٗب، تُہۍ وٕچھِو سٲری، أسۍ چھِ کٲشِرۍ، اَسہِ ییٚلہِ خانٛدر چھِ کران، أسۍ چھِ ہر چیٖزٕچ تیٲری کران، ہر چیٖزٕچ۔ لڑکہٕ وول کران پننہِ رنٛگ، لڑکی وٲلۍ کران پننہِ رنٛگ تیٲری۔ سۄ تیٲریَس منٛز چھِ یِوان سُہ سیُن، زیُن، وازٕ، دعوت کارڈ۔ لڑکی کران پننہِ حساب تیٲری، کَس چھُ پرٛژھُن، کَس چھُنہٕ پرٛژھُن، کۭتیاہ پونٛسہٕ گلن، مکان آسہِ شیرُن، صفٲیی، صفٲیی چھِ یِمنٕے دۄہن یِوان کرنہٕ۔ ہر گرٕ وول چھُ اتھ موقعس پٮ۪ٹھ صفٲیی تیٲری کران، محض اَمہِ موٗجوٗب تاکہِ کُنہِ قٕسمٕچ بے عزتی گژھِ نہٕ گژھٕنۍ کینٛہہ، عزت گژھِ بحال گژھُن۔ حالانکہ اَمہِ تمام تیٲری ہُنٛد اصل مقصد چھُ، یِم بچہٕ زٕ یِمن نکاح کرُن چھُ، یِمن گژھِ زندگی ٹھیٖک ٹھاک پکٕنۍ۔ اگر تُہۍ رۄپیہِ قہر تہِ کٔرِو خرٕچ، اللہ بچٲیِن، یہِ رِشتہٕ پوٚک نہٕ بُتھِ ٹھیٖک کینٛہہ تہِ نہٕ۔ تُہنٛدٮ۪ن پونٛسہٕ خرٕچ، تُہُنٛد مکان سجاوُن بجاوُن، اَتھ درٛاو نہٕ کٕہٕنۍ تہِ مطلب۔ لیکن اگر تُہۍ کم خرچہٕ کٔرِو اور یِمن بچن ہٕنٛز زندگی پٔچ ٹھیٖک ٹھاک، کانٛہہ وَنہِ نہٕ تۄہہِ، تۄہہِ کیٛازِ کوٚروٕ نہٕ خرچ؟ بچہٕ زٕ چھِ آباد، تِم چھِ شاداب، تِم چھِ خوشحال۔ اَتھ کُن وٕچھی نہٕ کانٛہہ، تۄہہِ کیٛازِ کوٚروٕ خرچ؟ تۄہہِ کیٛازِ کوٚروٕ نہٕ خرچ؟ میانہِ وننُک مقصد چھُ، اصل مقصد چھُ یِمن بچن ہٕنٛز زندگی گژھِ ٹھیٖک ٹھاک پکٕنۍ۔ ییٚلہِ مول چھِ کران، موج چھِ کران، لڑکہٕ لڑکی ہُنٛد خاندان چھِ کران مختلف تیٲری، یِمن شُرٮ۪ن دۄن تہِ پزِ پنٕنۍ تیٲری کرٕنۍ۔ یِم زٕ چھِنہٕ پنٕنۍ تیٲری کران کینٛہہ۔ ہُم چھِ کران مول پنٕنۍ تیٲری، لیکن شُرۍ زٕ چھِنہٕ تیٲری کران کینٛہہ۔ نہ چھِ لڑکہٕ کران تیٲری، نہ چھِ لڑکی کران تیٲری۔ کران چھِ یِم تیٲری، لیکن بیکل تیٲری، فضوٗل تیٲری۔ لڑکی چھِ تیٲری یتھ آسان کہِ بہٕ کوٗتاہ نِمہٕ سۭتۍ، مےٚ کَس چھِ سوٗٹ دِنۍ، مےٚ کیٛاہ چھِ کَرُن، أمِس چھِ یِمَے بیکل تیٲری۔ مےٚ کٔژَن چھُ پرٛژھُن، کُس سوٗٹ لاگہٕ۔ اور لڑکس چھِ تیٲری گژھان یہِ ہن کہِ مےٚ کیٛاہ لاگُن چھُ خانٛدرٕ دۄہ۔ یہِ چھِ دوستن پرٛژھان، ہتھ راے، مےٚ کُس کوٹ شوٗبہِ، مےٚ کُس پینٹ شوٗبہِ، تہٕ کِراے ہُنٛد اَنان کِنہٕ پننُے لاگہٕ، سالر کٔژ گژھو، بیکل۔ یِمن چھِ تیٲری کرٕنۍ کہِ اَسہِ دۄن ہٕنٛز زندگی کِتھ کٔنۍ پکہِ ہے۔ اور اتھ خٲطرٕ چھُ لڑکس پرُن، أمِس چھُ سمجھُن یہِ نکاح کیٛاہ چیٖز چھُ۔ لڑکی چھُ پرُن، أمِس چھُ سمجھُن نکاح کیٛاہ چیٖز چھُ۔ مےٚ نٔو زندگی شروع کٔرمٕژ چھِ، بہٕ کِتھ کٔنۍ پکناوٕ یہِ زندگی؟ اور چوٗنٛکہِ أسۍ چھِ مُسلمان، اس لیے چھِ لڑکس تہٕ لڑکی بحیثیت مُسلمان سمجھُن کہِ میٲنۍ زندگی کِتھ کٔنۍ پکہِ ٹھیٖک۔ أمِس چھِ کِتاب پرٕنۍ، اگر أمِس کِتاب پرنٕچ صلٲحیت آسہِ۔ أمِس چھِ واز بوزُن، اگر أمِس واز بوزنٕچ صلٲحیت آسہِ۔ یِتھ کٔنۍ ہُہ چھُ انان وازس گژھان گرٕ، مول لڑکہٕ سُنٛد مول، لڑکی ہُنٛد مول۔ تَتہِ چھِ وٕچھان، أمِس وَنان، یہِ آیٹم چھِ، یہِ آیٹم چھِ بناوٕنۍ۔ زانٛہہ اونا أمۍ پنُن اِمام صٲب گرٕ أمۍ لڑکن؟ أمۍ لڑکی مٲلۍ اونا کانٛہہ اِمام صٲبا گرٕ؟ تَلہٕ حظ میون لڑکہٕ سمجھاوون، میٲنۍ لڑکی سمجھاوون، أمِس کیٛاہ چھِ ذِمہٕ دٲری، أمِس کِتھ کٔنۍ چھِ زندگی بسر کرٕنۍ۔ أمِس ٲس دیٖنی تیٲری کرٕنۍ، لیکن سون لڑکہٕ تہٕ سٲنۍ لڑکی چھِنہٕ دیٖنی تیٲری کرنہٕ خٲطرٕ آمادٕ۔ اور نہ چھُ مٲلِس ماجہِ أمِس فِکر آسان۔ مول موج چھُ ہُم تیٲری کران، یِم زن شریعتن منٛز کانٛہہ حیثیت ٲسِن تہِ۔ یِمن چیٖزن حیثیت ٲس شریعتس منٛز، تِہنٛز تیٲری کرنہٕ خٲطرٕ نہ لڑکہٕ آماد، نہ لڑکی آماد، نہ کورِ وول تہٕ نہ گوٚبرٕ وول۔ تو ضروٗرت چھِ أسۍ کرہاو تِم تیٲری۔ وۄنۍ تیٲری کیٛاہ چھِ، بوٗزتو۔ یہِ تیٲری چھَنہٕ معموٗلی چیٖزا کینٛہہ۔ تُہۍ ما سوٗنٛچِو ویسے سٕنٛز کتھا ؤنِتھ۔ اسلامس منٛز چھِ علم حٲصِل کرُن فرض۔ سون اسلام چھُنہٕ یہِ کینٛہہ تہٕ وَلہٕ زاس مُسلمان گرس منٛز بنیاس مُسلمان۔ اگر سِکھ گرس منٛز کانٛہہ زاو، سُہ بنیاو سِکھ۔ بٹہٕ گرس منٛز زاو کانٛہہ تہٕ بنیاو بٹہٕ۔ بیٚیہِ کُنہِ گرس منٛز زاو، بنیاو مُسلمان، سُہ بنیاو سُے مذہب دار۔ اسلامس منٛز ییٖتِس کالس نابالغ چھِ، تیٖتِس کالس چھِ بہرحال مٲلِس ماجہِ تابع مُسلمانٕے۔ لیکن یُتھُے بالغ گوٚو، أمِس چھُ مانُن، أمِس چھُ سمجھُن، بہٕ کیٛاہ چھُس مانان۔ أمِس چھُ مانُن، ایمان چھُس اَنُن۔ اور ایمان چھِ وَنان أسۍ تصدیق ما جاء به النبی صلی اللہ علیہ وسلم، حضور علیہ السلام یہِ دیٖن ہٮ۪تھ آے، یہِ چھِ دِلہٕ سۭتۍ مانُن۔ اَمہِ مطلب چھُ گۄڈٕ چھِ اَسہِ زانُن، اَدٕ چھِ اَسہِ مانُن۔ تَوَے آو حدیث منٛز وننہٕ، طلب العلم فریضة على كل مسلم، ہر مُسلمانس چھُ علم حٲصِل کرُن فرض۔ یہِ چھُنہٕ مولوی یسٕے پرُن کینٛہہ، یہِ چھُنہٕ دارالعلومس والٮ۪ن پرُن کینٛہہ، یہِ چھُ تمامن علم حٲصِل کرُن فرض۔ علم حٲصِل کرُن چھُ فرض۔ اکھ گوٚو فرض، دۄیہِ قٕسمُک چھُ فرض آسان، اکھ گوٚو فرض عین، بیٛاکھ گوٚو فرض کفایہ۔ فرض عین مطلب گوٚو، اگر نہٕ یہِ علم حٲصِل کرِ، یہِ گژھِ گُنہگار۔ یِتھ کٔنۍ پانٛژھ نماز چھِ پرٕنۍ فرض۔ بیٛاکھ گوٚو فرض کفایہ، اگر کینٛہہ لُکھ پرن تو باقی پرن نہٕ کینٛہہ، یہِ ووٚتھ نکھٕ، گُنہگار گژھِ نہٕ انسان کینٛہہ، یِم نہٕ یہِ پوٚر کینٛہہ۔ یِتھ کٔنۍ جنازٕ نماز چھِ، جنازٕ پرن أڑۍ حضرات، یُس پرِ تس ترِ ثواب، اور یُس نہٕ پرِ گُنہگار گژھِ نہٕ کم از کم۔ اتھ چھِ ونان فرض کفایہ۔ یِتھے کٔنۍ چھِ علم اسہِ نِش دۄیہِ قٕسمُک۔ اکھ گوٚو علم حٲصِل کرُن فرض عین، اگر نہٕ علم حٲصِل کرِ گُنہگار گژھِ۔ بیٛاکھ علم گوٚو فرض کفایہ، کہِ اگر کینٛہہ لُکھ تتھ علمس حٲصِل کرن، تس ترِ ثواب، لیکن باقی حضرات گژھن نہٕ گُنہگار۔ وۄنۍ کُس علم چھُ فرض عین، وۄنۍ کُس علم چھُ فرض کفایہ؟ یوٗتاہ اَسہِ پننہِ زندگی منٛز ضروٗرت چھِ، روزمرہ ضروٗرت چھِ، تیوٗت چھُ فرض عین۔ اور یُس زن ضروٗرت علاوٕ چھُ، سُہ چھُ فرض کفایہ۔ عٲلِم بنُن، مُفتی بنُن، یہِ چھُ فرض کفایہ۔ سٲری بنن نہٕ عٲلِم مُفتی کینٛہہ۔ لیکن ضروٗرتُک علم چھُ تمام مُسلمانن، مردن تہٕ زنانن حٲصِل کرُن فرض عین۔ اگر نہٕ کرن کینٛہہ، گُنہگار چھِ گژھان۔ بہٕ سمجھاو زٕ ترٛےٚ مثال جلدی جلدی، کتھ گژھِ سمجھس منٛز یِنۍ اور بوٗزِو، پتہٕ کٔرِو عمل تہِ اتھ پٮ۪ٹھ۔ مُسلمان چھِ آز علمہٕ نِش ژلان، حالانکہ قرآنس گٔے گۄڈٕنِچ آیت نٲزِل، اقرأ، مُسلمانہ پر۔ مُسلمانس چھِنہٕ پرنہٕ بغٲر کار۔ اکھ مُسلمان بالغ گوٚو، بالغ گژھنہٕ پتہٕ چھِ أمِس احکام یِوان، فوراً چھِ أمِس نماز مثلاً فرض، أمِس چھِ ماہِ صیامٕکۍ روزٕ فرض۔ شریعتن ووٚن أمِس، یورٕ گوٚوکھ بالغ، ہورٕ چھی نماز پرٕنۍ، یورٕ گوٚوکھ بالغ، ہورٕ چھی نماز پرٕنۍ، پرکھ نہٕ گُنہہ گار گژھِ۔ لیکن یورٕ گوٚو بالغ، ہورٕ پرِ نماز، پرِ کیٛاہ ییٚلہِ أمِس پتہٕے اوس؟ توے آو مٲلِس وننہٕ، "مروا صبيانكم بالصلاة إذا بلغوا سبعا واضربوهم عليها إذا بلغوا عشرا۔" بچہٕ یُتھُے 7 وُہُر ووت، یہِ پرناوُن نماز، ہیٚچھناوُن۔ اور 10 وُہُر ووت، أمِس آو تھوڑا ڈانٛٹ ڈپٹ تہِ کران، أمۍ کیٛازِ ترٛٲو نماز؟ اَمیُک مطلب گوٚو، بالغ گژھنہٕ برٛونٛہہ گژھِ اکھ مُسلمان نمازِ ہٕنٛدۍ ضوٚرتٕکۍ مسلہٕ زانُن۔ یہِ نہٕ یِہوٚے کہِ وۄٹھکھ بیٹھکھ کرِ، أمِس گژھن ضوٚرتٕکۍ مسلہٕ اصل پٲٹھۍ یاد آسٕنۍ۔ اگر نہٕ ضوٚرتٕکۍ مسلہٕ یاد ٲسۍ کینٛہہ، نمازِ منٛز کٔژ فرض چھِ، سُنت چھِ، مُستحب چھِ، کَمہِ سۭتۍ گژھِ نماز مکروہ، کَمہِ سۭتۍ گژھِ نماز خراب، یِمن مسلہٕ زانُن چھُ أکِس مُسلمانس فرض۔ ہاں، پتہٕ بٔڑۍ بٔڑۍ مسلہٕ، تِم دلٲیِل پلٲیِل، سُہ گٔے مُفتیَن ہٕنٛز کٲم، عٲلمن ہٕنٛز کٲم۔ لیکن ییٖژ ہن چیٖز زانٕنۍ فرض عین، اگر نہٕ زانٕنۍ گُنہہ گار چھِ گژھان۔ اکھ لڑکی گٔے بالغ، أمِس بالغ لڑکی چھِ فوراً مسلہٕ یِوان۔ اکھ چھِ أمِس نماز پماز یِوان، مردس چھِ بالغ گژھنٕچ الگ علامت اور لڑکی چھِ بالغ گژھنٕچ الگ علامت۔ لڑکس چھِ بالغ، تٔمِس گژھِ احتلام، گژھٮ۪س، بالغ گوٚو۔ لڑکی چھِ علامت، تٔمِس چھِ پیٖریڈ یِوان، پیٖریڈ سۭتۍ چھِ بالغ گژھان سُہ۔ اور آز چھُ زمانہٕ گوٚمُت، آز چھِ لڑکہٕ تہٕ کورِ جلدی بالغ گژھان۔ یُتھُے یِمن یہِ گوٚو مسلہٕ، أمِس چھِ یِم مسلہٕ زانٕنۍ وۄنۍ ضروٗری۔ یِم مسلہٕ زانٕنۍ چھِ أمِس وۄنۍ، پیٖریڈٕکۍ مسلہٕ کیٛاہ چھِ۔ ییٚتہِ چھَنہٕ مردن آسان پتہ کینٛہہ، اکھ زنان چھِ زن گرِ تھٲوتن ژےٚ، تٔمِس ووٚنتھٕے نہٕ بِچارِ زانٛہہ کِتاب، تٔمِس ووٚنتھٕے نہٕ زانٛہہ عٲلِم، ژےٚ چھا پتہ پیٖریڈٕکۍ مسلہٕ کیٛاہ چھِ؟ یہِ گٔے ناپاک، ناپٲکی ہٕنٛدۍ مسلہٕ کیٛاہ چھِ أمِس؟ کُس وَنہِ أمِس؟ مول چھُ أمۍ سٕنٛدِ پَلوُک لحاظ تھاوان، لباسُک، سۄن، یہِ، بیڑا پیڑا، تٔمِس خٲطرٕ جایداد وغیرہ وغیرہ۔ بس، وۄنۍ چھِ ضروٗرت، ٹھیٖک چھِ، لیکن اصلی ضروٗرت چھِ أمِس صُبحس یِمن شرعی مسلہٕ چھِ۔ کۭژَن لڑکِیَن چھِ أسۍ گرِ وَنان، یہِ پیٖریڈٕکۍ مسٲیِل، مسلہٕ چھِنہٕ کینٛہہ، وَننہٕ خٲطرٕ چھِنہٕ تیار کینٛہہ۔ ییٚلہِ زَن نبی پاک صلی اللہ علیہ وسلم زمانس منٛز یِم آسہٕ زنانہٕ یِوان حضور علیہ السلامس برونٛہہ کنہِ، حضور علیہ السلام ٲسۍ اَمِکۍ مسلہٕ پرٛژھان۔ سانٮ۪ن زنانن چھِنہٕ پتہٕے کینٛہہ۔ ییٚلہِ نہٕ ووٚننُے کٲنٛسہِ، الا ماشاء اللہ کانٛہہ آسہِ، اکثر چھِنہٕ بِچارٮ۪ن پتہ آسان، اَڑٮ۪ن چھِنہٕ بِچارٮ۪ن قرآن تہِ تاونس وٕنہِ وۄتھان۔ اَڑٮ۪ن چھِنہٕ وٕنہِ تہِ قرآن وۄتھان کینٛہہ، تِم کیٛاہ زانَن مسٲیِل حیضٕکۍ تہٕ نِفاسٕکۍ بٲقٕے چیٖز۔ بہٕ دِمہٕ مثال اکھ، اگر کٲنٛسہِ زنانہِ پیٖریڈ آو، یہِ گٔے ناپاک۔ یہِ ناپٲکی کٔژَن دۄہَن روزِ أمِس؟ کر گژھِ پاک؟ أمِس چھُ یِم مسلہٕ زانُن فرض عین۔ أمِس گژھِ پتہ آسُن۔ اَمہِ برونٛہہ گژھن أمِس یِم مسلہٕ سمجھاوٕنۍ، لیکن أمِس چھُنہٕ کانٛہہ سمجھاونہٕ خٲطرٕ آمادٕ، کانٛہہ تہِ۔ مثلاً اگر أمِس کم از کم دۄہ، یِمن چھِنہٕ اَکٕے زنان، یِمن چھِ آسان واریاہ قٕسمہٕ۔ اَکٕے زنان چھِ، یِمن چھِ آسان مسلہٕ، مُفتی چھِ پریشان یِمن مسلن منٛز، کِتھ کٔنۍ سمجھاوٕ بہٕ مسلہٕ۔ کورٮ۪ن چھِ بِچارٮ۪ن کِتھ کٔنۍ پتہ، یِم بِچٲر أنٛدرٕ کنہِ روٗد، سکوٗل پرنٲو، باقی پرنٲو، ڈگری کرنٲو، لیکن پنٕنۍ مسٲیِل چھِ أمِس پتہ آسان، مردن نہٕ پتہ آسان۔ مےٚ ووٚن أکِس دۄن موقعن پٮ۪ٹھ مسلہٕ اکھ، کن گٔے کھڑا۔ حالانکہ مسلہٕ اوس نہٕ تیوٗت بوٚڑ مسلہٕ کینٛہہ تہٕ مےٚ ووٚن اَکہِ دۄہ کَتھ جایہِ پروگرامَس منٛز، مےٚ تُہۍ ؤنۍ تو، ییٚلہِ أسۍ أمِس کورِ نکاح کران چھِ، لڑکس نکاح کران چھِ، یہِ نکاحُک ڈیٹ کُس کرِ مُقرر؟ خانٛدرُک ڈیٹ کُس کرِ مُقرر؟ خانٛدرُک ڈیٹ کُس کرِ مُقرر؟ أڑۍ چھِ وَنان کورِ مول، أڑۍ چھِ وَنان گوٚبرٕ مول، أڑۍ چھِ وَنان مٔنٛزِم یور، کیٛاہ چھِ وَنان تَتھ، مٔنٛزِم یور۔ أڑۍ چھِ وَنان وازَس وٕچھِو ڈیٹ کیٛاہ چھُ، سُے ڈیٹ گوٚو۔ یی چھا کران أسۍ؟ تہِ نا کران۔ لیکن مےٚ ووٚنمَکھ، قطعاً چھِ یہِ غلط چیٖز۔ قطعاً چھُ یہِ خانٛدرُک ڈیٹ یی نہٕ یِمَن پرٛژھِتھ مُقرر کرنہٕ۔ شریعتُک مِزاج چھُ، خانٛدرُک ڈیٹ کٔرِو تُہۍ مُقرر کورِ پرٛژھِتھ۔ کَس پرٛژھِتھ؟ یہِ چھِ کورِ مٲلۍ سٲری۔ کوٗر چھِنہٕ بیٚنہِ چھِ، بیٚنہِ چھِنہٕ موج چھِ، کَنہِ پھوٚٹُکھ نہٕ کینٛہہ۔ یہِ کَس کٔرِو پرٛژھِتھ تُہۍ؟ کورِ۔ کیٛازِ؟ وٕچھِو حظ۔ اللہ تعالیٰ ہن تھوٚو حضرت حوا سٕنٛدِ پٮ۪ٹھ یہِ عذر یِمن موٗجوٗد۔ یہِ چھُنہٕ أزیُک عذرا پُذرا، اور یہِ چھُ تیُتھ عذر، اَمہِ بغٲر زیٚیہِ نہٕ بچہِ تہِ کینٛہہ۔ اگر نہٕ کورِ پیٖریڈ یِیہِ، تٔمِس یِیہِ نہٕ کیٛاہ؟ بچہِ زیٚیہِ نہٕ۔ یہِ چھُ رۄبن نظام اکھ بنوومُت۔ حضرت بخاری منٛز چھِ روایت، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، أکِس موقعس پٮ۪ٹھ أسۍ حظ درٛاے حج کرنہٕ خٲطرٕ مدینہ پٮ۪ٹھ، عمرہ کرنہٕ خٲطرٕ درٛاے۔ دوٚپُن، یُتھُے أسۍ مکہ وٲتۍ، مےٚ گوٚو پیٖریڈ شروٗع۔ بخاری منٛز چھُ صاف، مےٚ گوٚو پیٖریڈ شروٗع۔ وۄنۍ چھِ لُکھ عمرہ کران، ہُہ چھِ کران، بہٕ چھُس وَدان۔ نبی پاک صلی اللہ علیہ وسلم ژاے مسجد منٛز، عائشہ، ژٕ کیٛازِ وَدان؟ خٲرٕے چھا؟ ہے، دوٚپُن، یا رسول، لُکھ حظ عبادت کران، بہٕ پھسیٛایس۔ بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ کٔرِتھٕے کینٛہہ۔ میٛٲنۍ رحمتٕکۍ پیغمبر، گھبراو مہٕ ژٕ کینٛہہ۔ ہے عائشہ، یہِ چھُنہٕ چون عذر کینٛہہ، یہِ چھُ آمُت حوا سٕنٛدِ پٮ۪ٹھ۔ یہِ کَتہِ پٮ۪ٹھ چھُ عذر یہِ؟ حوا سٕنٛدِ۔ حضرت حوا سٕنٛز موج دٮ۪د، تَتہِ پٮ۪ٹھ چھُ عذر۔ یہِ چھُنہٕ کانٛہہ تیُتھ پردٕ پوشیٖدٕ چیٖز کِہیٖنۍ، یُس رۄبَن ووٚنمُت آسہِ۔ اَمیُک حُکم تذکرٕ چھُ قرآنِ پاکَس منٛز تہِ آمُت۔ خٲر، مےٚ چھُ بدل وَنُن، ضِمنَن آیہِ یہِ کَتھ۔ بہٕ چھُس وَنان، نِکاح کٔرِو تُہۍ پرٛژھِتھ کورِ، نہ یہِ پرٛژھنہٕ گوٚبرٕ مٲلِس، نہ یہِ پرٛژھنہٕ کورِ مٲلِس، نہ یہِ پرٛژھنہٕ وعدَس، نہ یہِ پرٛژھنہٕ مُفتیَس، نہ یہِ پرٛژھنہٕ مٔنٛزِم یٲرِس۔ یہِ پرٛژھِو کَس تُہۍ؟ وجہ کیٛاہ چھُ؟ وجہ چھِ، اگر تۄہہِ نِکاح کوٚروٕ پانہٕ ؤنۍ مُقرر خانٛدر، اور کوٗر سوٗزُن تۄہہِ وٲرِو، اور اَمے دۄہ اوس أمِس گوٚمُت پَنُن پیٖریڈ شروٗع، شرمہِ موٗجوٗب وَنہِ نہٕ یہِ کِہیٖنۍ تہِ نہٕ، یہِ سوزُن تۄہہِ وٲرِو۔ وٲرِوِس منٛز کَرَن أمِس شامَس پنٛنِس بٲژَس حوالہٕ۔ اور اَتھ پیٖریڈ کِس حالتَس منٛز بٲژَن دۄن ہُنٛد مُلاقات کَرُن، صحبت کَرٕنۍ چھِ حرام، گُناہِ کبیٖرہ۔ گُناہِ۔ اور یِم دۄنوَے چھِ نوجوان۔ اور ہورٕ چھِ یِمن علمٕچ بٔڑ صلٲحیت بِچارٮ۪ن۔ وۄنۍ چھِ زٕ صوٗرتہٕ، یِم رُکنا کِنہٕ کِہیٖنۍ، صبر کرنا کِنہٕ کِہیٖنۍ تہِ۔ اگر صبر کوٚرُکھ تہٕ تَتھ تہِ پریشٲنی، لُکھ وَنَکھ، ہاے، یِمَن کیٛاہ سا دٔلیٖل؟ یہِ سانٮ۪ن کٔشیٖرِ منٛز چھِ۔ اور عام طور پر ہٮ۪کَن نہٕ صبر کٔرِتھ کینٛہہ، یِم سَمکھَن غلط حالتَس منٛز۔ گۄڈٕنیُک یہِ مُلاقات گوٚو غلط طریٖقَس پٮ۪ٹھ۔ اَتہِ کُس بیول ووٚوُ تۄہہِ؟ اَتھ بیلِس کُس پھل نیرِ اَتہِ؟ یہِ چھا غلط طریٖقہٕ کِنہٕ صحیح طریٖقہٕ چھُ؟ ارے، قرآن ووٚن، "يسألونك عن المحيض قل هو أذى فاعتزلوا النساء في المحيض ولا تقربوهن حتى يطهرن فإذا تطهرن فأتوهن من حيث أمركم الله۔" کہِ پیٖریڈ کِس بارس منٛز، اتھ ہیٚکہِ نہٕ بٲژ بٲژس سۭتۍ سمکھِتھ کینٛہہ۔ احادیثن منٛز چھِ یِوان، نبی پاک صلی اللہ علیہ وسلم ازواج مطہراتس بالکل بسترے الگ کران۔ تِکیٛازِ نزاکت چھِ اَتھ بارَس منٛز، خبر اِنسان پنٛنِس پانَس پٮ۪ٹھ کنٹرول کَرِ نہٕ کَرِ۔ اگر تۄہہِ پانَے کوٚروٕ خانٛدرُک ڈیٹ مُقرر، أمِس کورِ اوس اَمی دۄہ ڈیٹ، اور یِمو بٲژو دۄن نہ چھِ مسلہٕ پتہ، نہ ہیٚکۍ یِم صبر کٔرِتھ، یِمو کوٚر گۄڈٕنیتھٕے مُلاقات غلط۔ اَمیُک نتیٖجہٕ نیرِ صحیح کِنہٕ غلط نیرِ؟ کیٛاہ نیرِ؟ کیٛاہ چھُنہ سمجھس منٛز یِوان کَتھ؟ کیُتھ نتیٖجہ نیرِ؟ وۄنۍ کیٛاہ سا اوس پرٛژھُن اَسہِ؟ أمِسٕے اوس پرٛژھناوُن کٲنٛسہِ، ییٚژھِ اَتہِ ماجہِ بیٚنہِ کورِ، ژےٚ کُس ڈیٹ چھُے صاف پَکہِ یُن آسان، سُے ڈیٹ تھاوو أسۍ خانٛدرُک، پریشٲنی ہیٚکہِ نہٕ گٔژھِتھ۔ لیکن یِمَن چھُنہٕ پرٛژھنہٕ خٲطرٕ بِچارٮ۪ن کانٛہہ آماد۔ پَتہٕ چھِ اَتھ منٛز مسٲیِل تِم کھڑا گژھان، تِم زانو أسۍ، تۄہہِ چھُو نہٕ پرٛژھان پرٛژھان کینٛہہ۔ یہِ چھِ لا علمی مٲلِس تہِ، ماجہِ تہِ، معاشرَس تہِ، کورِ تہِ، لڑکَس تہِ، پرٛٮ۪تھ کٲنٛسہِ چھَنہٕ پَتہٕے بِچارٮ۪ن یہِ کیٛاہ دٔلیٖل آسہِ۔ اور یِتھۍ عجیٖب و غریٖب مسلہٕ چھِ اَسہِ برونٛہہ کَنہِ یِوان کہِ أسۍ چھِ پریشان گژھان۔ بہرحال، مےٚ چھِنہٕ تِم، مےٚ چھِ بدل مسلہٕ وَنُن کہِ یُس زَن مسلہٕ ژےٚ پیش ٲے، مسلہٕ کہِ اَتھ سۭتۍ یِم زَن تعلقات چھِ، تِم مسلہٕ زانٕنۍ چھِ ژےٚ فرض عین، فرض عین زانَکھ تہٕ گُنہہ گار چھُ گژھان۔ أکسٕے جایہِ چھِنہٕ اَسہِ فرض عین، نمازَے یٲژ، روزَے یوت۔ اگر أمِس صُبحَس روزٕ چھُ تھاوُن، روزٕ کِس حالتَس منٛز ہیٚکہِ مسلہٕ کھڑا گٔژھِتھ۔ أمِس گژھن روزٕکۍ مسلہٕ مردس تہِ آسٕنۍ پتہ اور کورِ تہِ گژھن پتہ آسٕنۍ۔ اگر أمِس رب العالمین صُبحس پونٛسہٕ سوٗز، أمِس چھِ زکوٰۃ فرض، زکوٰۃ ہٕنٛز مسلہٕ گژھن أمِس فرض آسٕنۍ۔ أمِس چھِ فرض مسلہٕ زانٕنۍ، لیکن سانٮ۪ن کورٮ۪ن چھِ مسلہٕ آسان یاد، لڑکن چھِنہٕ آسان یاد، ییٚلہِ نہٕ پوٚرکُے بِچارٮ۪ن۔ اگر أمِس وارٕ کارٕ صُبحس حجس یا عمرس گژھُن چھُ، عمرٕکۍ مسلہٕ زانٕنۍ چھِ أمِس فرض عین۔ اگر أمِس مارکیٹس منٛز اژُن چھُ تجارتہٕ خٲطرٕ، یاد تھٲیِو، أمِس چھِ تجارتٕکۍ مسلہٕ زانٕنۍ فرض عین، اگر زانہِ تہٕ گُنہہ گار چھُ۔ پتہٕ گٔے ہُم بٔڑۍ بٔڑۍ مسلہٕ گٔے الگ۔ اور یُتُے یوت نہٕ کینٛہہ، بہٕ چھُس پرٛژھان کُنہِ دۄہ مسلہٕ، بہٕ چھُس نکاح پرناوان، اَتہِ چھِ یِوان ؤکیٖل بٔنِتھ نفر، بہٕ چھُس ؤکیٖل۔ یُس زن یہِ لڑکہٕ سُنٛد ؤکیٖل بنیٛاو یا لڑکی ہُنٛد ؤکیٖل بنیٛاو، یہِ چھُنہٕ خامخواہ وَتھ بہٕ بنَے ؤکیٖل۔ أمِس چھِ وکالتٕکۍ مسلہٕ زانٕنۍ فرض عین۔ اگر نہٕ زانہٕ یِہوٚے بنیٛاو وکیٖل، چھُ گُنہگار گژھان۔ پتہٕ چھِ گواہ بنان، ژےٚ بہٕ چھُس گواہ وکیٖلُک، أمِس چھِ گوٲہی ہٕنٛدۍ مسلہٕ زانٕنۍ فرضِ عین۔ کٔشیٖرِ منٛز چھِنہٕ سٲری پوٚرمُتُے، یِمن چھُنہٕ پتہٕ وکیٖل، بہٕ کیُتھ وکیٖلا چھُس۔ گواہ چھُنہٕ پتہٕ بہٕ کیُتھ گواہ چھُس۔ بہٕ کِتھ کٔنۍ ہٮ۪کہٕ پنٕنۍ گوٲہی ادا؟ یہِ گواہ چھُنہٕ ہُہ تہِ یوت کہِ عدالتس منٛز کیٛاہ کرکھ ژٕ۔ یتھ جایہِ ژٕ گواہ بنکھ، تتھ جایہِ چھِ یہِ گوٲہی ہٕنٛدۍ مسٲیِل زانٕنۍ ژےٚ فرضِ۔ پتہٕ چھُنہٕ گواہس بہٕ کِتھ کٔنۍ بنہٕ گواہ۔ وکیٖلس کِتھ کٔنۍ چھِ وکالت نِباوٕنۍ، چھُنہٕ پتہٕ۔ اور بارہا آو مسلہٕ اَسہِ پیش۔ اَسہِ پوٚرنو نکاح لڑکہٕ، أمِس پرُژھ وکیٖل، ژٕ چھُکھا وکیٖل؟ اہن حظ۔ کٔمۍ سُنٛد وکیٖل چھُکھ؟ لڑکی ہُنٛد۔ لڑکی کیٛاہ ناو؟ مےٚ نہ حظ پتہ۔ ہو، ژٕ کیُتھ وکیٖل گوٚکھ؟ وۄنۍ اگر کٲنٛسہِ دیُتنَس یورٕ لُکمہٕ، لڑکَس چھُ یِتھ کٔنۍ ناو، أمِس کَس سۭتۍ کَرُن؟ لڑکی سۭتۍ، تٔمِس کیٛاہ ناو؟ مےٚ نہ حظ پتہ۔ ہے، ہسا دیُتنَس کٲنٛسہِ، ہو، یہِ ہا چھُس ناو، مٲلِس کیٛاہ چھُ ناو؟ مےٚ نہ حظ پتہ۔ دیُتنَس لُکمہٕ، مہر کوٗتاہ؟ مےٚ نہ حظ پتہ۔ بھائی یار، ژٕ وکیٖل بنیٛا، ژےٚ چھُنہ یہِ پتہ کینٛہہ؟ چوٗنٛکہِ یہِ چھُ سورُے جہالت۔ وکیٖلس چھِ وکیٖل بننہٕ برونٛہہ وکالتٕکۍ مسلہٕ زانٕنۍ فرضِ، زانٕنۍ گُنہگار چھِ گژھان۔ یِتھَے کٔنۍ چھُ اللہ تعالیٰ بچٲیِن، صُبحس زن اوس لڑکس نِباو کرُن کہِ طلاقٕچ نوبت پیٚیہِ۔ یا لڑکی پیوٚو مطالبہٕ، نہ سا مےٚ چھُنہٕ نِباو کینٛہہ، مےٚ چھُ خُلع مطالبہٕ کرٕنۍ۔ سون چھُ وۄتھان دِوان طلاق، پتہٕ چھُ آسان تٔمۍ تیُتھ طلاق دیُتمُت، تَتھ چھُنہٕ جوڑا پوڑا لگان۔ أمِس چھِ طلاق دِنہٕ برونٛہہ طلاقٕکۍ مسٲیِل زانٕنۍ فرضِ عین۔ اگر زانہِ نہٕ کِہیٖنۍ تہِ نہٕ، گُنہگار گژھِ۔ اور اگر غلط طریٖقس پٮ۪ٹھ طلاق دیُتُن، طلاق پیوٚس۔ سٲنِس شریعتس منٛز چھُ یوٗت مسلہٕ، نازُک مسلہٕ۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد فرزند اکھ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، زبردست نفر، زبردست نفر۔ تمام اکثر اہم حدیث چھِ نقل کران حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ۔ یہِ عبداللہ ابن عمر، أمۍ کٔر کٲم، اَکہِ دۄہ گوٚو مسلہٕ اکھ، حدیث چھُ زیوٗٹھ، مختصر ونہٕ بہٕ، أمِس کوٚر مٲلۍ خانٛدر۔ مٲلۍ ییٚلہِ خانٛدر کوٚر تہٕ مٲلۍ وُچھ نیٚچوٗ چھُ زیادٕ اُکنُے گوٚمُت۔ أمِس چھُنہٕ دیٖنَس کُن روٗدمُت زیادٕ۔ یہِ اوس بَڑٕ نیک اِنسان، أمِس چھِ عبادتن منٛز گٔمٕژ کٔمی ہِش۔ فرضن منٛز نہٕ کینٛہہ، باقٕے چیٖزن منٛز۔ أمۍ حظ ووٚن کھٹھ سۭتۍ أمِس، "او گوٚبُر یور وَلا، دِیِو مےٚ زنانہِ طلاق۔" خانٛدارِنۍ دی طلاق۔ وۄنۍ کیٛاہ بَنہِ؟ نہ نکاح چھُ نوٚو گوٚمُت، اورٕ بٲژَن تُہُنٛد چھُ پانہٕ ؤنۍ زبردست تعلق۔ أمۍ ووٚننَس مٲلۍ سۭتۍ دِ طلاق۔ اگر یہِ طلاق دی تہٕ بَنہِ کیٛاہ؟ لۄکٹہِ کورِ کَس دِمو طلاق؟ دی نہٕ کینٛہہ، مٲلۍ سٕنٛز ما گژھِ نافرمٲنی؟ أمِس ووٚنُکھ طلاق دِ، یہِ حظ گوٚو تھوڑا بہت یِہوٚے پریشان، کَرٕ کیٛاہ؟ یِمَن صحابہٕ صٲبَن اوس فوراً سہارٕ آسان، بہٕ کَرٕ ہا مسلہٕ معلوٗم، بہٕ گژھٕ ہا حضرت نبی پاک۔ یہِ حظ گوٚو ڈَوان دَوان، یا رسول اللہ، بابا چھُ وَنان یِتھ کٔنۍ زنان دِ طلاق۔ حضوٗرن دوٚپمَس، "أطع أباك"، یہِ بابن ووٚن تی کر۔ یہِ بابن ووٚن تی، کیٛاہ ووٚنُس؟ آز مانہِ نیٚچوٗ یہِ مسلہٕ، آز چھُنہٕ مسلہٕ بِچٲرِس۔ بہرحال، یُتھُے اور آو، أمِس گوٚو ٲخری سہارٕ تہِ ختم، تِکیٛازِ ساروی کھۄتہٕ بوٚڑ سہارٕ کُس دِیہِ؟ حضرت نبی پاک۔ یہِ آو گرٕ واپس، کینٛہہ دۄہ گوٚو، أمۍ ووٚنُس، حضرت عمر، "عبداللہ، مےٚ وَنیٛامَے مےٚ زنان دیُت طلاق، دیُتُس نا؟" أمۍ تُل دیُتُس مٲلِس تھی۔ لیکن پریشٲنی گٔے بیٛاکھ اَتھ منٛز کھڑا۔ أمۍ دیُت فوراً طلاق۔ کیٛازِ دیُت طلاق؟ دوٚپُن، اَکہِ پھِرِ گوٚو مٲلِس اورٕ یورٕ، خبر دوٚیمہِ پھِرِ ما گژھِ نافرمٲنی، بہتر گوٚو ٹھوٚک طلاق۔ یُتھُے أمۍ طلاق دیُت، وۄنۍ گوٚو عمر فاروق پریشان۔ عمر فاروق رضی اللہ تعالیٰ عنہ گوٚو پریشان اَتھ معنی منٛز، أمۍ یُتھُے طلاق دیُت، یہِ چھِ ٲسمٕژ یہِ لڑکی حیض کِس پیٖریڈس منٛز۔ أمِس اوس مینسز چیٖز چلان، اور مینسز کِس حالتس منٛز طلاق دیُن چھُ حرام۔ طلاق پیٚیہِ، لیکن طلاق دیُن چھُ حرام۔ وۄنۍ کیٛاہ بَنہِ؟ وۄنۍ آو عمر فاروق دوان دوان حضرت نبی پاک، یا رسول، اُلٹہٕ حظ گوٚو مسلہٕ۔ یِتھ کٔنۍ گوٚو مسلہٕ۔ حضور ووٚنُس، عبداللہ، ووٚنُن نیٚچوٗ بٲے، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، یا رسول اللہ، مےٚ حظ کٔر گۄڈٕنِکہِ پھِرِ اورٕ یورٕ حظ گوٚو تہٕ مےٚ حظ سوٗنٛچ، اگر بہٕ آز ژیر لگاو تہٕ خبر مےٚ ما وَنہِ مول چھُکھ نافرمان، مےٚ حظ دیُت یِتھَے کٔنۍ۔ حضور علیہ السلام فرموو، استغفار کر عبداللہ، عبداللہ استغفار کر، عبداللہ استغفار کر، اور بیٚیہِ کر رجوع، طلاق رَٹ واپس۔ طلاق رَٹ، تَتھ چھِ أسۍ وَنان تَتھ رجوع کَرُن۔ یہِ چھِ أکِس طلاقَس گژھان، دۄن طلاقَن، ترٛٮ۪ن طلاقَن گژھِ نہٕ رجوع۔ أمۍ حظ کٔر رجعت، مۄکلیو قٕصہٕ کٔنۍ۔ یہِ چھُ زیوٗٹھ مسلہٕ، ترٛٲیِو، مےٚ چھِ بدل کَتھ وَنٕنۍ۔ حضرت سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ ییٚلہِ زخمی گٔے، امیر المومنین ٲسۍ، امیر المومنین ٲسۍ۔ أمۍ کوٚرُس زخمی، یہِ چھِ پتہ وۄنۍ بچہٕ نہٕ بہٕ کِہیٖنۍ تہِ نہٕ۔ أمِس ووٚنُکھ، ژٕ بناو خلیفہٕ۔ أمۍ بنٲو خلافتس منٛز شٮ۪ن نفرن ہٕنٛز کمیٹی اکھ۔ شےٚ نفرن ہٕنٛز کمیٹی۔ کٔمۍ تہِ ووٚنُس پننِس نیٚچوِ سُنٛد ناو تہِ تھاو عبداللہ سُنٛد۔ اور عبداللہ اوس زبردست نفر، یہِ اوس نہٕ لۄکُٹ نفرا، أمِس اوس سٮ۪ٹھاہ زیادٕ تعلق، محبت حضرت نبی پاک۔ ہے، أمِس حض اوس یوٗت عشق نبیَس سۭتۍ صلی اللہ علیہ وسلم۔ عبداللہس اوس یوٗت عشق نبی پاک صلی اللہ علیہ وسلم سۭتۍ۔ بخاری منٛز چھِ روایت زیٖٹھ موجود کہ حضرت نبی پاک صلی اللہ علیہ وسلم یُس سفر کوٚر مکہ پٮ۪ٹھ مدینہ یا مدینہ پٮ۪ٹھ مکہ، عبداللہ اوس سۭتۍ، یہِ عمر فاروق سُنٛد نیٚچوٗ۔ حضور علیہ السلامن بیٖٹھ کُنہِ جایہِ، تتہِ پٔرٕکھ نماز سفرس منٛز، کُنہِ جایہِ بیٖٹھ، تتہِ کوٚرُکھ آرام، کُنہِ جایہِ بیٖٹھ، تتہِ کوٚرُکھ پیشاب، کُنہِ جایہِ بیٖٹھ، تتہِ کھیوٚکھ بتہٕ، کُنہِ جایہِ بیٖٹھ، تتہِ کوٚرُکھ وضوٗ، کُنہِ جایہِ بیٖٹھ، تتہِ کوٚرُکھ بیٚیہِ کانٛہہ کٲم، کٔرٕکھ عادتن۔ یِہوٚے عبداللہ ابن عمر، ابن فاروق سُنٛد نیٚچوٗ، أمِس اوس یوٗت عشق، بخاری وٕچھِو تُہۍ کھوٗلِتھ۔ اگر یہِ اَمہِ وَتہِ سفر کرِ ہے، یہِ اوس اَتھ سفرس منٛز تَتھ جایہِ سُے کٲم کران یُس زَن حضوٗرن کٔرمٕژ، چاہے أمِس ضروٗرت آسہِ ہے یا۔ ہو عبداللہ، ژٕ کیٛازِ ییٚتہِ نماز پَران؟ وَلہٕ بہٕ تہِ ہا، نا، میٛٲنۍ نبی نا پٔر ییٚتہِ نماز۔ عبداللہ، ژٕ کیٛازِ ییٚتہِ وضوٗ کران؟ بہٕ ہا پَرٕ ییٚتی وضوٗ۔ وَلہٕ برٛونٛہہ کَنہِ، نا، نا، بہٕ کَرٕ ییٚتہِ، میٛٲنۍ نبیَن کوٚر ییٚتہِ جایہِ وضوٗ۔ ہے عبداللہ، ژٕ کیٛازِ یَتھ جایہِ کیٛاہ نام یہِ بَتہٕ کھٮ۪وان؟ برٛونٛہہ کَنہِ ہا کھٮ۪مہٕ۔ دوٚپُن، نا، بہٕ کھٮ۪مہٕ ییٚتہِ بَتہٕ، میٛٲنۍ رحمتٕکۍ پیغمبر صلی اللہ علیہ وسلم پوٚر أتی بَتہٕ۔ یوٗت عشق اوس تَتھ حضرت نبی پاک۔ علم وول، تقویٰ وول، طہارت وول، کانٛہہ کمی نہٕ کینٛہہ۔ ییٚلہِ عمر فاروقن بنٲو شٮ۪ن نفرن ہٕنٛز کمیٹی، شٮ۪ن نفرن ہٕنٛز کمیٹی ییٚلہِ بنٲوٕن، یِمو منٛز وٕچھُن خلیفہٕ کُس بنیو، سُہ بنٲیوُن۔ کٔمۍ تہِ ووٚنُس پننِس نیٚچوِ سُنٛد ناو تھاو تہٕ دوٚپنَس، نیٚچوٗ بیٚہہ مجلس منٛز شریٖک، لیکن نیٚچوٗ یی نہٕ خلیفہٕ بناونہٕ کینٛہہ۔ کُس بناوُن خلیفہٕ؟ یَس نہٕ زنانہِ توٚگ طلاق تہِ دیُن کینٛہہ۔ یَس نہٕ زنانہِ توٚگ کیٛاہ دیُن؟ طلاق دیُن۔ دوٚپمَس، ژٕ نہ الگ، ژٕ کیٛاہ بنکھ؟ لگٲیِو انداز، أسۍ چھِ ٹھُکان یِتھَے کٔنۍ، اَسہِ چھَنہٕ پتہٕے آسان کینٛہہ۔ ابن فاروقن ووٚن نہٕ لۄکٕٹ کتھ، اتھ پٮ۪ٹھ غور، یہِ کۭژاہ بٔڑ کتھ۔ ہر اعتبار ٲس أمِس صلٲحیت، لیکن یہِ کوٚڑُن پتھ موٗجوٗب اکھ، أمِس توٚگ نہٕ طلاق سیوٚد دیُن، حالانکہ تٔمِس توٚگ دیُن۔ تٔمۍ دوٚپ بیٛاکھ مسلہٕ، خبر مٲلۍ سٕنٛز ما گژھٮ۪م کیٛاہ؟ نافرمٲنی ما گژھِ۔ تہٕ وجہ چھِ شریعتس منٛز ہر چیٖزس چھِ علم حٲصِل کرُن ضروٗری، یہِ چھُنہٕ مولوی سارنٕے بنُن یِن کینٛہہ۔ آز چھِ مولوی تہِ بنان، ژٕ کیٛاہ پرکھ، ژٕ کیٛاہ بتہٕ، اگر سبق پرکھ بنی کیٛاہ بتہٕ؟ او بتہٕ بنان چھُکھ نہٕ ژٕ، بتہٕ بابا چھُ حضرت اللہ۔ ژٕ پر علم، مُسلمان ہیٚکہِ نہٕ علمہٕ بغٲر پتھ روٗزِتھ کینٛہہ۔ بانگ چھِ پران بانگ، أمِس چھِنہ بانگِس مسلہٕ زانٕنۍ بانگہِ ہٕنٛز ضروٗری؟ ادٕ ٹھُکہِ بانگ، ییٚمۍ بوٗزِتھ ہٮ۪کان پران۔ کٔشیٖرِ منٛز چھِ سٲرسٕے اختلاف، أکِس چیٖزس منٛز چھِ اتفاق۔ ژٕ گژھ نہٕ کٔشیٖرِ منٛز کُنہِ جایہِ بانگ آسہِ ہِشی۔ ژٕ گژھ نہٕ کرنا، کیرن، اوٗڑی، اور یپٲرۍ گژھ نہٕ کوٚت، لداخ، کر، یورٕ گژھ نہٕ کیرن، گُریز گژھ نہٕ، اورٕ گژھ نہٕ بانہال گژھ نہٕ، یورٕ گژھ نہٕ کوٚت گژھ نہٕ، جوٚم گژھ نہٕ، اور پتہٕ گژھ نہٕ راجوری، پونچھ، یپٲرۍ گژھ نہٕ، بانگ آسہِ ہِشی۔ ہو، ژٕ کیٛاہ پران؟ مےٚ چھِنہ پٔرمٕژ۔ وۄنۍ چھِ کیٛاہ یِم علاوٕ وٲلۍ پلاوٕ وٲلۍ مدرس وٲلۍ آو، وۄنۍ لٔج مدرسن، وۄنۍ لٔج بانگ ٹھیٖک ٹھاک گژھ۔ تو بانگہِ وٲلِس چھِ بانگہِ ہٕنٛدۍ مسٲیِل زانٕنۍ فرض۔ تۄہہِ چھُو پتہ حدیث منٛز کیٛاہ چھُ آمُت؟ نبی پاکس منٛز اوس ساروی کھۄتہٕ بٔڑ بٲنۍ کُس؟ حضرت بلال حبشی رضی اللہ۔ کیٛاہ بانگ اوس دِوان حضرت بلال حبشی، واہ! بانگ واقعہ چھُ تۄہہِ، بانگ کِتھ کٔنۍ آیہِ وجوٗدس منٛز؟ بانگ تہِ آیہِ نہٕ یِتھَے کٔنۍ وجوٗدس منٛز، بانگ چھَنہٕ لۄکٕٹ کتھا کِہیٖنۍ۔ یُس زن یہِ بٲنگ چھِ، اَسہِ چھَنہٕ بٲنٛگِس اِنکار کَرُن، ژٕ مہ پَر بٲنٛگ۔ اگر پرٛون بٲنٛگ چھِ، أسۍ کَرو نہٕ تَس اِنکار، ژٕ مہ پَر بانٛگ۔ أسۍ اگر سُہ ٹھیٖک پَران چھِ، تَس کَرو أسۍ حوصلہٕ افزٲیی۔ تَس کَرو أسۍ کیٛاہ؟ اگر سُہ غلط چھِ کَران، سُہ کٔرِن پَنٕنۍ بانٛگ کیٛاہ کٔرِن؟ ٹھیٖک۔ تَتھ منٛز چھِنہٕ شرم حیا آسان کینٛہہ۔ أسۍ کیٛاہ ژھٕنون بٲنٛگۍ ختم کٔرِتھ؟ تۄہہِ چھُو پَتہ حدیث منٛز کیٛاہ آو؟ نبی پاک صلی اللہ علیہ وسلم فرموو أکِس نوکَس پٮ۪ٹھ، "اطول الناس اعناقا یوم القیامۃ المؤذنون۔" قیام کہِ دۄہ آسن ساروِین گردن یِتھ کٔنۍ بۄن کُن شرمہِ موٗجوٗب، اور یہِ بٲنٛگۍ آسہِ گردن تھوٚد تُلِتھ پکان۔ کیٛازِ؟ أمۍ بٲنٛگۍ پٔر بانٛگ، أمِس توٚر، أمۍ سٕنٛزِ بانٛگہِ پٮ۪ٹھ آو، أمۍ پٔر نماز، أمِس چھِ پننہِ نمازِ ہُنٛد ثواب۔ اور ییٖتیٛاہ لُکھ أمۍ سٕنٛزِ بانٛگہِ پٮ۪ٹھ نمازِ آے، تِمن تمام نمازِ ہُنٛد ثواب چھُ کس تران؟ محض بٲنٛگۍ ووٚتھ صُبحس سُلے بِچور، گٲنٛٹہٕ اکھ کوٚرُن ضایع نِندرِ ہُنٛد، لیکن ثواب کوٗتاہ روٚٹُن؟ جُمعہ دۄہ آو سُلے، پیشنَس آو سُلے بانٛگ پٔر، أمِس چھُنہٕ پتہ مےٚ کوٗتاہ بوٚڑ کارنامہٕ انجام دیُت۔ اَسہِ کوٚر ڈٲگِستان پران پران، پرنَس نماز پٔر، أمِس بِچٲرِس چھِ بیلنس منٛز پانے جمع گژھان۔ کُس؟ کَمیُک ثواب؟ لۄکُٹ کتھ، أکِس موقعس پٮ۪ٹھ فرموو حضرت نبی پاک صلی اللہ علیہ وسلم، تٔمۍ مشکات منٛز چھِ روایت موجود، یُس زن 12 ؤرین کنٹِنیو بانٛگ دی، خداے سٕنٛدِ طرفہٕ تس سرپھٕ ٹکٹ جنتٕچ۔ کس؟ بٲنٛگ چھِنہٕ لۄکُٹ چیٖز۔ اور بٲنٛگ کیٛاہ چھِ؟ اَسہِ چھِ ونان، یہِ چھِ بوٗر دعوت، اللہم رب ہذہ الدعوۃ التامۃ۔ یہِ چھِنہٕ لۄکٕٹ چیٖزا کینٛہہ، کُس بانٛگ تہِ چھِنہٕ لۄکٕٹ چیٖزا۔ حضرت نبی پاک صلی اللہ علیہ وسلم گٔے نماز فرض مکس منٛز۔ نماز کتہِ گٔے فرض؟ مکس منٛز گٔے نس۔ لیکن مکہس منٛز ٲسۍ نہٕ ٹھہران لُکھ نمازے پرنس، ہُم ٲسۍ آسان ڈنڈٕ کوٚنٛڈ ہٮ۪تھ پتہٕ پتہٕ بِہِتھ تِم تاونس، ستاوان ٲسۍ مُسلمان۔ ژوٗرِ ژوٗرِ ٲسۍ مُسلمان نماز پران۔ جماعت ٲسۍ نہٕ ہٮ۪کان کھُلہٕ پٔرِتھ۔ پتہٕ ییٚلہِ ہجرت کٔر، پتہٕ لٔگۍ صحابہ ہجرت پتہٕ جماعت کرنہِ۔ اور حضور علیہ السلام درٛاے یورٕ اور گۄڈٕنٮ۪تھ کٔرٕکھ مسجد شروع۔ مسجد کٔرٕکھ شروع، مسجد کٔرٕکھ پانہٕ کٲم حضرت نبی پاک۔ ییٚتہِ چھِ نَیہِ کالنی بناوان، گۄڈٕ گٔے پنٕنۍ مکان، ادٕ وٕچھو مسجد تہٕ قبرستان۔ نبیَن کیٛاہ کوٚر گۄڈٕ کٲم؟ گۄڈٕ بنووُن کیٛاہ؟ مسجد چھِ بانگ، وٕچھ مسجد منٛز نماز گژھان۔ لیکن مسجد چھِ پانٛژھ وقت نماز پرٕنۍ، پرو کتھ ٹایمس پٮ۪ٹھ؟ حضور علیہ السلام ٲسۍ یِوان، پرناوو أسۍ نماز۔ اور اڑٮ۪ن صحابہٕ صٲبن ٲس لاران جماعت، اڑٮ۪ن ٲس نہٕ جماعت لاران، تِکیٛازِ گٔر ٲس نہٕ کِہیٖنۍ تہِ نہٕ، کانٛہہ چیٖز اوس نہٕ کِہیٖنۍ تہِ نہٕ۔ صحابن جماعت راوُن اوس بوٚڑ بار چیٖز۔ صحابن جماعت راوٕنۍ اوس، چون تہٕ میون چھُ مسلہٕ، اَسہِ رٲو تہٕ رٲو، اَسہِ گرے نا گژھان۔ اَسہِ رٲو تہٕ رٲو، سون چھُنہٕ کانٛہہ مسلہٕ کِہیٖنۍ۔ صحابہٕ صٲبن جماعت راہے، یہِ اوس بوٚڑ بارٕ کٲم۔ أکِس موقعس پٮ۪ٹھ چھِ بخاری شریٖفس منٛز رِوایت موجوٗد، حضور علیہ السلام چھِ سفرٕ پٮ۪ٹھ واپس پکان۔ سفرٕ پٮ۪ٹھ چھِ واپس پکان، پکان چھِ سیٚکہِ مٲدان مٔنٛزۍ، پکان راتس۔ صحابہٕ صٲبو کوٚر شِکایت، یا رسول اللہ، تھٔکۍ حض، أسۍ حض کرو آرام۔ أسۍ کرو کیٛاہ؟ آرام۔ حضور فرماوان، یارٕ، ووت ہا وۄنۍ ٹایم، پَنہ وۄنۍ چھُ گٲنٛٹہٕ جورا پکان روٗزِو، مۄکلاوو۔ یہِ ہسا تھٔکۍ حض، ؤسِتھ حض آے، وۄنۍ حض کرو آرام۔ ییٚلہِ ساروِیو ووٚن آرام، آرام، تہٕ پیغمبر کیٛاہ وَنہِ؟ شۄنٛگِو، کٔرِو سا آرام۔ صحابہ وَنان، أسۍ شۄنٛگۍ، مہٕ پرٛژھِو، ہیٚرِ اوس ہوا چلان، بۄنہٕ ٲس سیٚکھ۔ اَتھ سیٚکہِ مٲدان منٛز کِژھ نِندٕر آے۔ اور مُسافِرس خٲطرٕ نِندٕر، یہِ چھُ بوٚڑ بار مسلہٕ۔ لیکن نِندٕر، بہٕ وَنہٕ حضور علیہ السلام، ہُشار کُس کرِ؟ الارام تہِ تھٲیِو۔ الارام کُس بنہِ؟ ہُشار کُس کرِ؟ أکِس چھِ قۄربٲنی دِنۍ۔ ووٚتھ حضرت بلال، واہ، قربان بلال پہ، یہِ اوس دَپان بہٕ دِمہٕ قۄربٲنی۔ سٲری تھٔکۍ مٕتۍ، أمۍ دوٚپ، بہٕ ژھٕنہٕ پنٕنۍ تھکاوٹ بیٚیہِ دوٗر کٔرِتھ۔ أمۍ حض کٔر، دوٚپُن، بہٕ کرٕ ہُشار۔ شۄنٛگِو سا تُہۍ، شۄنٛگۍ ہُم کتھ بروسہٕ پٮ۪ٹھ؟ اَمیُک مطلب گوٚو، اگر کٲنٛسہِ شۄنٛگُن آسہِ، سُہ گژھِ الارام تھاوُن۔ یہِ نہٕ کینٛہہ، گۄڈٕ کٔرٕم نیت، فون تہِ کَرٕ بنٛد تاونَس، تاکہِ بہٕ گژھٕ ہُشار گژھُن۔ ہے، ٹھُکھ کٔرۍزیو نہٕ کھۄجَس، ٹھۄکَس ٹھُک ٹھُک گژھیو یہِ۔ حضوٗرَن کوٚر انتظام، انتظام کُس تھووُن انتظامَس؟ حضرت بلال وَنے، وٕچھِ کٲنٛسہِ تہِ گٲنٛٹَے چھِ نیرُن، یِم شۄنٛگِن، بہٕ روزے تہجد پَران، یہِ حض چھُ تہجد پَران، تہجد پَران۔ نماز چھِ پَران، یہِ أتھۍ حض گوٚو ٹایمہ یِہَن، لوٚگ وقتِ قریٖب، کُس قریٖب؟ فجر لوٚگ ٹایمہٕ قریٖب واتنہِ۔ یہِ حض بیوٗٹھ یِتھ کٔنۍ أکِس دۄسہِ سۭتۍ بیوٗٹھ ڈَکھ دِتھ بیٚیہِ یِتھ کٔنۍ۔ ہورٕ گژھِ گاش ہیوٗ ظٲہِر، بہٕ کَرٕ اللہ اکبر۔ بہٕ کَرٕ اللہ۔ بلال چھِ یِتھ کٔنۍ بِہِتھ، بہٕ کَرٕ اللہ اکبر۔ کَتھ پرٛاران چھِ؟ نظر کوکُن چھِ؟ بلال یِتھَے کٔنۍ، أمِس پیٚوان أتی نِندٕر، ڈَکھٕے۔ نِندٕر پیٚیہِ یِژھ بلالِ حبشیَس۔ ہُم چھِ سٲری شۄنٛگِتھ۔ آفتاب کھوٚت زبردست طریٖقس پٮ۪ٹھ۔ آفتابس چمکیاو گرمی، چمکیاے گرمی سۭتۍ گٔے لُکھ ہُشار۔ او گۄڈٕنیُک ہُشار گژھن وول گوٚو حضرت ابوبکر صدیق رضی اللہ۔ باقٕے سٲری شۄنٛگِتھ۔ ییٚلہِ ابوبکر گوٚو گۄڈٕنیُک ہُشار، تَمہِ پتہٕ گوٚو حضرت عمران بیٛاکھ نفر ہُشار، پتہٕ گوٚو بیٛاکھ نفر ہُشار۔ ترٛےٚ نفر گٔے ہُشار، حضور علیہ السلام تہِ شۄنٛگِتھ۔ واہ، وۄنۍ کُس کرِ حضورس ہُشار؟ صحابہ ونان، أسۍ ٲسۍ نہٕ حضور علیہ السلامس ہٮ۪کان ہُشارے کٔرِتھ کینٛہہ۔ کیٛازِ؟ پیغمبرس ہیٚکہِ نہٕ ہُشارے کٔرِتھ کینٛہہ۔ وجہ چھِ، پیغمبرس ما آسہِ وحی یِوان، اور وحی ما ژھیٚنہِ سانہِ سۭتۍ، یہِ ہٮ۪کو نہٕ أسۍ کٔرِتھ۔ پیغمبر گژھِ پانے ہُشار گژھُن۔ پیغمبر سُنٛد خواب تہِ آسہِ وحی، یہِ چھُ بخاری منٛز لیکھِتھ۔ أسۍ ہٮ۪کو نہٕ ہُشار کٔرِتھ۔ ژوٗرمِس نمبرس پٮ۪ٹھ گوٚو ہُشار حضرت عمر فاروق رضی اللہ تعالیٰ۔ عمر فاروق ؤنِو، سٲری ٲسۍ شۄنٛگِتھ، آفتاب کھوٚت، تاون بنہِ کیٛاہ؟ ہے، یہِ حض اوس سبحان اللہ، استغفر اللہ، توبہ، توبہ، لا الہ الا اللہ، اللہ اکبر، أمۍ دِژ کرٛٮ۪کہٕ دِژٕن۔ یہِ اوس نِڈر انسان۔ أمۍ سٕنٛدِ شورٕ سۭتۍ، تکبیٖر تہلیٖلہٕ سۭتۍ گوٚو حضرت نبی پاک صلی اللہ علیہ وسلم ہُشار۔ ییٚلہِ حضوٗر گٔے ہُشار، سٲری گٔے ہُشار۔ گوٚو آفتاب کھوٚتمُت آرام سان مٲدانس منٛز۔ صحابہ کھوٗژۍ، اَسہِ رٲو جماعت، اَسہِ رٲو۔ ژےٚ تہِ مےٚ راوان جماعت، گِرینا چھےٚ گژھان۔ حضوٗرن وُچھ یِمن خوف زبردست، صحابہٕ صٲبن پریشان۔ حضوٗرو فرمووُکھ تسلی دِوان دِوان، ٹھیٖک ہا گوٚو ہا، بوٚڑ مُشکِل مسلہٕ گوٚو، بوٚڑ مُشکِل مسلہٕ گوٚو۔ لیکن نہ، اَسہِ ٲسۍ پنٕنۍ اسباب اختیار کٔرمٕتۍ، اَسہِ ٲس ڈیوٹی أکِس تھٲومٕژ، کینٛہہ نہ چھُنہٕ، پٔکِو برٛونٛہہ کُن، پٔکِو برٛونٛہہ کُن، پٔکِو برٛونٛہہ کُن۔ بہرحال پٔکۍ برٛونٛہہ کُن، پَتہٕ چھُ زیوٗٹھ حدیٖث، أکِس صفحس چھُ بُخاری منٛز حدیٖث موٗجوٗد۔ پَتہٕ بٔرۍ برٛونٛہہ کُن حضوٗر علیہ السلام، پَتہٕ ووٚنُکھ، پٔرِو سا بانٛگ، کٔرِو سا وضوٗ، پٔرِو سا نماز۔ پٔرٕکھ نماز۔ پٔرٕکھ ہا نماز۔ یُتھُے نماز پٔرٕکھ، جماعت پٔرٕکھ باجماعت۔ حضور علیہ السلامن اوٚن یہِ بُلٲیِتھ ابو بکر صدیق، ابو بکر، دٔلیٖل کیٛاہ؟ دوٚپُن، یا رسول، بڑٕ نماز حض کیٛاہ، تۄہہِ رٲوٕو نماز۔ دوٚپُن، وَلہ وۄنۍ سہلٕے چھُ، رۄبا کَرِ معاف۔ دوٚپمَس، ژےٚ چھا پَتہ بِلالَس کیٛاہ گوٚو؟ حضور چھِ وَنان کَس؟ ابو بکرَس وَنان بِلالَس، ژےٚ چھا پَتہ بِلالَس کیٛاہ گوٚو؟ دوٚپُن، نہ حض۔ ہے، دوٚپُن، بِلال اوس یہِ بِچور نمازے تہجدے پَران، یہِ ہا بیوٗٹھ یِتھ کٔنۍ ڈَکھ دِتھ بِہِتھ گاشَس کُن وٕچھنہِ، أمِس ٲے پٔتۍ کِنۍ نفر دِوان چھُس، یِتھ کٔنۍ شُرِس دِوان چھِ، کیٛاہ سا؟ یِتھ کٔنۍ دِوان زیٖرا، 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 زیٖرا یِتھ کٔنۍ۔ ہے، أمِس ٲے اَتھ منٛز مَزَے، اوسُے شیطان آمُت أمِس تاوَن، تٔمۍ ژھُن یہِ پٔتۍ۔ کُس؟ بِلالَس چھِ نَٹھ، مےٚ ترٛاوُن نہٕ یَلہٕ، تِکیٛازِ مےٚ کیٛاہ گوٚو؟ مےٚ گوٚو مسلہٕ خراب، مےٚ گوٚو مسلہٕ خراب، یِتھ کٔنۍ گوٚو۔ برا حضرت ابو بکر صدیق بِلال، بِلال، ژےٚ کیٛاہ دٔلیٖلا چھی؟ ژےٚ کیٛاہ کوٚرُتھ یہِ؟ نماز ہا رٲو آز، جماعت ہا رٲو۔ ہے، دوٚپمَس، ابو بکر، کیٛاہ وَنَے بہٕ؟ ژٕے بوزَکھ میٛٲنۍ کَتھ، مےٚ ہا مارَن۔ مسلہٕ گوٚو، بہٕ اوسُس نماز پَران، مےٚ ہا ووت نمازِ ہُنٛد ٹایم، ہا ووت بانٛگہِ ہُنٛد قریٖب، بہٕ اوسُس یِتھ کٔنۍ وٕچھنہٕ خٲطرٕ۔ تو مےٚ زِ اورٕ یہِ گاش، بہٕ ژھٕنہٕ ہے بانٛگ پٔرِتھ۔ اَتہِ آو کُس تام نفرا، خبر اوس مےٚ یوٗ، یوٗ، یوٗ کران، بس مےٚ آیہِ نٮ۪نٛدٕر، مےٚ نہ پَتہٕ۔ یہِ اوس دوٚپمَس، "آ، کھٮ۪و کَتھ؟" یہِ ہا ووٚن مےٚ گۄڈٕ تۄہہِ حضرت نبی پاک، ژےٚ سۭتۍ چھُ یہِ گوٚمُت، حضوٗرَس وحی یِوان۔ حضوٗرَس کیٛاہ یِوان؟ حضوٗرَس رٲو جماعت، پریشٲنی گٔے۔ ژےٚ تہِ مےٚ چھا پریشٲنی گژھان؟ ہے چھِ حض گژھان؟ اور لیکن یاد تھٲیِو، یاد تھٲیِو، حضوٗرَس رٲو نہٕ جماعت، یہِ تھٲیِو یاد۔ پیغمبرَس ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ۔ پیغمبرَس آے جماعت راونہٕ۔ کمہِ موٗجوٗب؟ تاکہِ صُبحس بنہِ اُمتس خٲطرٕ قانوٗن۔ کیٛاہ بنہِ صُبحس اُمتس خٲطرٕ؟ اگر نہٕ یہِ بنہِ ہے، دُنیاہُک کانٛہہ مُفتی ہیٚکہِ نہٕ اتھ مسلس فتوا دِتھ، اتھ نمازِ کیٛاہ کرو؟ یہِ پروا باجماعت کِنہٕ بے جماعت؟ یہِ پروا بانٛگ ہٮ۪تھ کِنہٕ بانٛگہِ بغٲر پرو؟ اتھ نمازِ کیٛاہ کرو؟ دُنیاہُک کانٛہہ مُفتی ہیٚکہِ نہٕ جواب دِتھ، اگر نہٕ رب العالمین یہِ کٲم کرناوِ پانہٕ حضرت نبی پاک۔ یا اتھ منٛز چھِ آسان مصلحت پانہٕ، اتھ منٛز چھُنہٕ لۄکُٹ چیٖز آسان۔ بہرحال، تَمہِ پتہٕ چھِ بیٛاکھ أتھۍ منٛز یہِ حدیث تہِ کرٕ بہٕ مُکمل، پتہٕ وَنہٕ بدل کَتھ مےٚ وَنٕنۍ چھِ۔ حضرت نبی پاک صلی اللہ علیہ وسلم چھِ پکان، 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 درٛاے نا برونٛہہ کُن۔ صحابہٕ صٲب کوٚر، یا رسول اللہ، موٗدۍ حض، ترٛیش حض، ترٛیش حض، ترٛیش حض، ترٛیش حض لٔج۔ حضور، ترٛیش کَتہِ اَنہٕ بہٕ؟ ترٛیش کَتہِ اَنہٕ؟ جنگلس پکان چھِ، ترٛیش کَتہِ اَنہٕ؟ واہ، میٲنِس پیغمبرس سٮ۪ٹھاہ محبت پننِس اُمتس سۭتۍ۔ ییٚلہِ ترٛیش ترٛٲش کٔر، وۄنۍ کَتہِ اَنو؟ حضور علیہ السلامس سوٗزۍ زٕ نفر۔ اکھ حضرت عمران ابن حسین، بیٚیہِ حضرت علی کرم اللہ تعالیٰ وجہہ۔ تَلہ تُہۍ گٔژھِو کُنہِ جایہِ أنِو آبا۔ أسۍ چھِو تۄہہِ پرٛاران، أنِو ترٛیش، ترٛیش۔ یُتھُے یہِ ترٛیش لٔج، یِم کٔژ نفر سوٗزۍ؟ زٕ نفر سوٗزۍ۔ یِم گٔے أکِس جایہِ، وٕچھُکھ دوٗر اکھ زنانہ یِوان، اوٗنٹس پٮ۪ٹھ سوار۔ أمہِ آبہٕ بستہٕ زٕ ترٛاومَس الوُنٛد دٔچھِنۍ کھووٕرۍ۔ یہِ ٲس پکان بڑٕ مست، گٮ۪وان گٮ۪وان، کیٛاہ تام پران پران۔ حضرت علی کرم اللہ تعالیٰ، حضرت عمران رٔٹ یہِ زنان، دوٚپُس، "ہے، ژٕ وَن تہٕ آب کَتہِ چھُ؟ ژےٚ کَتہِ اوٚنُتھ یہِ آب؟" دوٚپنَس، "ہے، کیٛاہ وَنَے بہٕ آب؟ راتھ ٲسٕس وٕنکیٚنَس بہٕ تٔتی۔ راتھ ٲسٕس وٕنکیٚنَس بہٕ۔" اَمیُک مطلب گوٚو، کوٗتاہ دوٗر چھُ؟ 24 گٲنٛٹہٕ۔ یِمو دوٚپ، "ہے، بڑٕ پریشٲنی، ہورٕ چھِ نفر پرٛاران۔ نبی پاک صلی اللہ علیہ وسلم چھِ پرٛاران، وۄنۍ کیٛاہ بَنہِ؟ 24 گٲنٛٹہٕ کوٚت؟ یورٕ چھُنہٕ کُنہِ آبا پابا۔" یِمو دوٚپ أمِس، "رۄپیہِ زنانہِ پَکھ سا اَسہِ سۭتۍ۔" دوٚپمَس، "کوٚت؟" دوٚپُن، "محمد رسول اللہ۔" سُہ کُس؟ أمۍ ووٚن تَس بارَس منٛز غلط لفظ، صحابی۔ صحابی ووٚنُس لفظ غلط، ووٚنُس بارہ۔ یِمو ووٚن، "پَکھ۔" ترٛٲوکھ نہٕ یَلہٕ پَلہٕ یہِ کینٛہہ۔ کُس؟ زنان ترٛٲوکھ نہٕ یَلہٕ، نِیَکھ۔ اَہَن کیٛاہ کَرِ زنان دۄن مردن وَر؟ یُتھُے نِیَکھ تہٕ حضوٗرن ووٚن أمِس، "وٲلِو سا بۄن یِم آبہٕ مَشکہٕ۔" تھٲیِن زنان تہِ یوکُن۔ واجَکھ آبہٕ مَشکہٕ بۄن۔ زٕے آسہٕ آبہٕ مَشکہٕ۔ حضوٗرن أنِو سا یوٗرۍ۔ حضوٗرن کھول یِمن پٮ۪ٹھٕ گوٚل، دیُتنکھ کیٛاہ تام پھۄکھ، دم کوٚرنکھ۔ کٔرِو سا بیٚیہِ بنٛد۔ اور پتہٕ ٲسۍ یِمن لۄکٕٹۍ وُلۍ بۄنہٕ کَنہِ۔ حضوٗرن کوٚر اعلان، پوٗرٕ قافلہٕ اوس، بوٚڑ قافلہٕ۔ یِیِو سا، نِیِو سا ترٛیش، پانہٕ تہِ چیٚیِو ترٛیش۔ اور گُپن تہِ چانٲیِکھ ترٛیش۔ پانس آسیو ضروٗرت، سۭتۍ تہِ تُلِو ترٛیش۔ اور کٲنٛسہِ آسیو غسل کرُن، غسل کرن وول کٔرِو غسل تہِ۔ نِوان چھِ ترٛیش، دۄن مَشکَن کیٛاہ سا نیرِ؟ ہے، نیوٗ ساروِیو آب۔ یہِ زنان چھِ وٕچھان تھلہِ تھلہِ، میٲنِس آبس کیٛاہ سا گژھان چھِ۔ حکوٗمتہ چھِ پننی چلان۔ لیکن ہورٕ چھِ وٕچھان سُہ بڑٕ تعجب، آب چھِ نِوان سٲری۔ یُتھُے آب مۄکلو سا حضوٗرن، بیٚیہِ ما چھُ کٲنٛسہِ ضروٗرت؟ نہ حض، کوٚرُکھ گنٛڈ۔ اَتہِ وٕچھان یِم آبہٕ مَشکہٕ زٕ اَمہِ کھۄتہٕ زیادٕ بٔرِتھ۔ حضوٗرو فرموو، اَسہِ ما کوٚر ہا کینٛہہ کم؟ چھے نہ پَنُن پان آب واپسٕے؟ بہرحال، أمِس گوٚو تکلیٖف۔ گوٚس یِمَے کھڑٕ، حضوٗر فرموو، أمِس کٔرۍتو چندٕ کینٛژھا، او، یہِ چھِ غریٖب کوٗرا باسان زنان۔ کوٚرُکھ چندٕ، بوٚڑ ڈیر گوٚو جمع، کھٔزرَن ہُنٛد، پَلوَن ہُنٛد، باقٕے۔ دوٚپُس، دِیِو بۄہرِ منٛز بٔرِتھ، بٔرِو بۄہرِ منٛز۔ براز بۄہرِ منٛز سُجِکھ۔ یہِ چھُ بُخارِ منٛز بوٚڑ زیٖٹھ رِوایت، گٔے روان۔ یہِ رٔٹ گرِکیو، ژٕ کتہِ ٲسٕکھ ییٖتِس کالس؟ ہے، دوٚپنس، کیٛاہ ونمو بہٕ؟ بہٕ نیاس نفرو دۄیو رٔٹِتھ۔ اور أکِس نفرس نِش، یا تو چھُ زٔمیٖن تہٕ آسمانس درمیان ساروی کھۄتہٕ بوٚڑ جادوٗگر سُہ۔ یتھ گژھِ آسُن نبی برحق۔ نبی دۄیو کتھو منٛز چھُ، سُہ چھُ بڑٕ عجیٖب نفر۔ مےٚ وُچھ تس سۭتۍ چیٖزا۔ بہرحال، تَمہِ پتہٕ چھِ یِہان ونان تہِ، یِم مُسلمان چھِ اَپٲرۍ پکان، جنگ چھِ گژھان، جدل چھِ گژھان، لیکن یتھ محلس منٛز یہِ زنان ٲس روزان، أمِس ٲسۍ یِم زیٖر زیٖر کران۔ أمِس زنان ووٚن اَکہِ دۄہ پننٮ۪ن محلہٕ والٮ۪ن، تۄہہِ چھُوا پتہ، یِم مُسلمان کیٛازِ چھِنہٕ تۄہہِ زیٖر زیٖر کران کینٛہہ؟ مےٚ چھُ یِمن اَکہِ دۄہ کوٚرمُت احسان۔ ہو، یِم ہا چھِ احسان مند لُکھ آسان۔ تَلہ أسۍ گژھو سٲری جمع، أسۍ کرو ایمان قبوٗل۔ أسۍ کرو کیٛاہ کرو؟ یِمن کوٚر پتہٕ ایمان قبوٗل اور پوٗرٕ محلہٕ بنیو أمۍ سٕنٛز ذٔریعہٕ کیٛاہ؟ یہِ ترٛیش ٲس بہانہٕ اکھ، اصلی اوس نبی پاک صٲبنہِ دعوت واتناوٕنۍ، پوٗرٕ محلس اوس کیٛاہ دیُن؟ ایمان۔ اَمہِ کہِ برعکس، غرض مےٚ چھُ وَنُن یِہان، نماز جماعت رٲو، صحابہٕ صٲب گٔے پریشان، ژٕ تہٕ بہٕ چھِنہٕ پریشان گژھان کینٛہہ، تِکیٛازِ اَسہِ چھَنہٕ جمٲژ ہٕنٛز اہمیتٕے پتہ۔ جمٲژ ہٕنٛز اہمیت پرٛژھِو صحابہٕ صٲبن، کیٛاہ فرموو حضور علیہ السلامو؟ مےٚ چھِ وندٕ یِوان، دِل یژھان بہٕ دِمہٕ تِہنٛدٮ۪ن گرن نار، یِم لُکھ جمٲژ چھِنہٕ یِوان کِہیٖنۍ تہِ نہٕ۔ تَلہٕ حض، اگر اتھ حدیث پٮ۪ٹھ عمل کرو، کۭتیاہ بلڈنگ بچن سانہِ؟ ہے بچنس؟ سانہِ بچنا بلڈنگ؟ اور حدیث منٛز فرموو نبی پاکن، بہٕ گژھٕ، بہٕ ونہٕ کٲنٛسہِ اعلان کٔرِو، اور پتہٕ لُکھ یِن جمٲژ، بہٕ ونہٕ کینٛہہ نوجوانس زیُن أنِو، یِہنٛدٮ۪ن گرن دِمو نار۔ حدیث منٛز اوس، یُس جمٲژ پتھ روزِ، سُہ چھُ منافق آسان۔ أسۍ چھِنہٕ پتہٕے کہِ أسۍ چھِ جماعت ژھٕنان ترٲیِتھ۔ بہرحال، مےٚ چھُ وَنُن یَتھ پٮ۪ٹھ، حضور علیہ السلام وٲتۍ مدینہ۔ مدینس منٛز گٔے جماعت شروع۔ ییٚلہِ جماعت شروع گٔے، جماعت لٔگ راونہِ، صحابہٕ صٲبن گٔے پریشٲنی، جماعت، جماعت۔ اما یا رسول اللہ، أسۍ ٲسۍ جماعت راوان، اَسہِ ٲس نمازِ ہُنٛد ٹایمٕے نہٕ پتہ لگان، کیٛاہ کرو؟ میٲنہِ رحمتٕکۍ پیغمبرن کوٚر مشورٕ، أنِو سا بُلٲیِتھ صحابہ۔ حضور علیہ السلام ٲسۍ وحی یِوان، لیکن تَمہِ پتہٕ ٲسۍ صحابہٕ صٲبن مشورٕ کران۔ سون چھُ ہر نفر ڈکٹیٹر بنان، ڈکٹیٹر، پنٕنۍ مرضی۔ ارے، ڈکٹیٹر چھُنہٕ کُنہِ جایہِ بنُن، سُہ مسجد ہُنٛد زیُٹھ ٲسۍتن، سُہ گرُک زیُٹھ ٲسۍتن، سُہ آفسُک زیُٹھ ٲسۍتن، سُہ کُنہِ محکمُک زیُٹھ ٲسۍتن، تٔمِس چھُ مشورٕ کرُن، ڈکٹیٹرشپ گژھِ نہٕ کرٕنۍ۔ حضوٗرس آو وننہٕ، یا رسول اللہ، اسہِ چھِ نماز راوان، اتھ کیٛاہ کرو؟ حضوٗرو فرموو، مشورٕ کٔرِو۔ اور حُکم اوس خدا صٲبٕنۍ طرفہٕ نبی پاک، شاورہم فی الامر، یا رسول اللہ، تُہۍ ٲسِو لوٗکن سۭتۍ، صحابہٕ سۭتۍ مشورٕ کران۔ حضوٗرن بُلٲے، تی گٔے جمع لُکھ۔ ؤنِو سا کیٛاہ کرو؟ اَڑیو ووٚن، أسۍ حض آسو تِژھ گرن نار زالان۔ کیٛاہ زالو؟ نار سۭتۍ لگہِ پتہ، نار سۭتۍ لگہِ پتہ کہِ نمازِ ہُنٛد ٹایم گوٚو۔ حضوٗر ووٚن، نا، یہِ نا کینٛہہ، یہِ چھُ آتش پرستن ہُنٛد طریٖقہٕ، أسۍ نا کرو نہٕ یہِ۔ اَکہِ ووٚن، پوگ آسو بجاوان، پوگ، نرسنگا، ناقوس۔ حضوٗر ووٚن، نا، یہِ چھُ یہوٗدٮ۪ن ہُنٛد طریٖقہٕ۔ اَڑیو ووٚن کیٛاہ تام، اَڑیو ووٚن تہٕ مشورٕ گوٚو نہٕ کینٛہہ۔ مشورٕ گوٚوُے نہٕ کینٛہہ۔ اَکہِ پھِرِ گوٚو نہٕ مشورٕ کینٛہہ۔ یہِ گوٚو مسلہٕ۔ ضروٗری چھُنہٕ أکی مشورٕ منٛز گژھن سٲری مسلہٕ حل۔ حضوٗر علیہ السلام فرموو، سا نیٖرِو، وٕچھِو بیٛاکھ مشورہ، وٕچھِو کیٛاہ گوٚو۔ عمر فاروقن دیُت بیٛاکھ، یا رسول اللہ، اکھ نفر آسہِ اعلان کران، تۄہہِ دوٚپوٕ نمازِ ہُنٛد ٹایم گوٚو، الصلاۃ جامعۃ۔ بہرحال، مجلس منٛز گٔے نہٕ حتمی کتھ پاس۔ اتھ مجلس منٛز اوس موجود اکھ صحابی، تٔمِس چھِ ونان حضرت عبداللہ ابن زید ابن عبد ربہ۔ ناو روزیو یاد؟ کینٛہہ روزِ نہٕ یاد۔ اگر کرکٹ کھلٲڑۍ سُنٛد ناو آسہِ یاد، یہِ روٗدمُت یاد۔ تۄہہِ چھو پتہ یہِ عظیٖم صحابی کُس چھُ؟ عبداللہ ابن زید ابن عبد ربہ۔ عبداللہ تہِ تھٲیِو ناو، یہِ سان روزِ عبداللہ۔ یہِ تہِ اوس اتھ مشورٕ میٖٹِنٛگ منٛز موجود۔ یہِ حض ووت شامس گرٕ۔ أمِس چھِ وَنان خانٛدارِنۍ، "ژےٚ کیٛازِ موٗڈ خراب؟ خٲرٕے چھِیا، فِکر مندی چھِیا کینٛہہ؟" ہے، دوٚپنَس، "کیٛاہ وَنہٕ، نبی پاک صٲب چھُ فِکر مند۔ تٔمِس چھِ سٲنۍ فِکر، جماعت چھِ راوان، اور جماعت بچاونہٕ خٲطرٕ چھُنہٕ اَسہِ کانٛہہ مشورٕ گوٚو نہٕ کینٛہہ، بہٕ چھُس پریشان، حضوٗر گٔے پریشان۔" یہِ چھِ وَنان یہِ عبداللہ، دَپان چھُس، کھٮ۪وان مےٚ بَتہٕ، نہٕ کھٮ۪وان، بہٕ ووتھُس یِتھَے کٔنۍ بِستَرَس منٛز۔ أڑہَن چھُس بہٕ شۄنٛگِتھ، أڑہَن چھُس بہٕ ہُشار، بین النوم والیقظہ۔ مےٚ وُچھ نفرا اکھ خوابس منٛز نیٖل پَلو لٲگِتھ، ابو داودس منٛز چھِ۔ کیٛاہ پَلو لٲگِتھ؟ اور أمِس اوس ناقوس الوُنٛد، ناقوس، ناقوس۔ مےٚ ووٚن أمِس خوابسٕے منٛز، "اتبیع ھذا، ژٕ کٕنکھا یہِ ناقوس؟" دوٚپنَس، "ژےٚ کیٛاہ چھِ یَتھ ناقوسَس کَرُن؟" ہے، دوٚپُن، "اَسہِ ہسا راوان جماعت، أسۍ ہسا یِہوٚے بجاوان اور أسۍ ہسا اَتھ آوازِ پٮ۪ٹھ گژھان نمازِ منٛز جمع۔" أمۍ ووٚننَس، یُس خوابَس منٛز نفر آو، دوٚپنَس، "بہٕ وَنَے نہٕ اَمہِ کھۄتہٕ بہتر چیٖز ژےٚ؟" دوٚپنَس، "کیٛاہ؟" دوٚپُن، "تٔتھۍ منٛز چھُ عمل کران۔" دوٚپنَس، یہِ حض ووت تھوٚد، کھوٚت تھوڑا سا ہیوٚر پَہنَس أکِس جایہِ پٮ۪ٹھ۔ أمۍ لٲج پَرٕنۍ بانٛگ۔ أمۍ لٲج پَرٕنۍ کُس بانٛگ؟ یُس ژےٚ بہٕ آز بانٛگ پَران، یُس زَن چٲنۍ مؤذِنَن بٲنٛگۍ آسہِ پٔرمٕژ بانٛگ، سُہ بانٛگ پَر۔ یُتھُے أمۍ بانٛگ پٔر، یِہوٚے اللہ اکبر، اللہ اکبر، سٲرٕے بانٛگ پٔر۔ پَتہٕ ووٚننَس، ییٚلہِ تۄہہِ جماعت آسیو کھڑا گژھان، تیٚلہِ ٲسۍزیو پَران یہِ، پٔرٕس اقامت۔ اذان تہِ تہٕ اقامت۔ یہِ چھُ وٕچھان خوابَس منٛز۔ خوابَس منٛز ییٚلہِ وٕچھان چھِ، یُتھُے تہجدُک ٹایم گوٚو، یہِ حظ ووت تھوٚد دوان دوان آو حضرت نبی پاک۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ وٕچھ آز خواب۔ مےٚ وٕچھ آز خواب۔ یِتھ کٔنۍ وٕچھ مےٚ۔ حضوٗرو فرموو، انہا لرؤیا حق۔ اور یہِ حظ چھِ زبردست خواب۔ ژٕ کر کٲم، یُتھُے آز نمازِ ہُنٛد ٹایم گژھِ، ژٕ پَر بانٛگ، یِہوٚے پَر۔ یورٕ دوٚپُن، یا رسول، مےٚ حظ ہوٚٹ خراب، بہٕ حظ بٮ۪مار۔ بہٕ حظ کیٛاہ چھُس؟ بٮ۪مار۔ سیدنا عمر فاروق تہِ بوزان یہِ خواب۔ یُتھُے وۄنۍ بانٛگہِ ہُنٛد ٹایم گوٚو، حضوٗرن ووٚن بلال، بلال وَلہ یوٗرۍ۔ تَلہ یہِ کیٛاہ، مےٚ کیٛاہ وٕچھمُت چھُ، یہِ ؤنِتھ ژٕ روزٕ پَران۔ یہِ چھُ یورٕ وَنان، ہُہ چھُ ہورٕ پَران۔ اوہو، بلال سٕنٛز آواز ییٚلہِ درٛاے، مدیٖنہٕ کٮ۪ن پہاڑن منٛز یہِ آواز گوٗنٛجاے۔ پوٗرٕ مدیٖنَس گٔے یہِ گرٛکھ ہِش کھڑا، لُکھ آے گرو منٛز واپس نیرِتھ۔ عمر فاروق تہِ آو نیرِتھ۔ یا رسول، یہِ کیٛاہ حظ؟ دوٚپمَس، بانٛگ وٕچھمُت چھِ عبداللہن۔ دوٚپمَس، یا رسول، مےٚ تہِ حظ وٕچھاو یِہوٚے خواب۔ ہے، ژےٚ کیٛاہ حظ ووٚنُتھ؟ دوٚپُن، یا رسول، أمۍ حظ ووٚن مےٚ برٛونٛہہ، مےٚ دوٚپ، یہِ ما وَنہِ میٛٲنۍ کُس یہِ بشارت کھیٚیہِ عمر فاروقن۔ پتہٕ آو بیٛاکھ صحابی، یہِ تہِ، مےٚ تہِ حظ وٕچھ، مےٚ تہِ حظ وٕچھ، مےٚ تہِ حظ وٕچھ، مےٚ تہِ حظ وٕچھ۔ تیٖتۍ آے کہِ یہِ ٲس رب العالمیٖنن سوٗزمُت فرشتہٕ۔ کُس؟ فرشتہٕ۔ یہِ اوس نہٕ معموٗلی چیٖز، یہِ خوابس منٛز آے بانٛگ ہیٚچھناونہٕ۔ اور یہِ بانٛگ کٔمۍ پٔر؟ پتہٕ پٔر حضرت بلال، گۄڈٕ پٔر، کٔمۍ پٔر؟ تِم نفرن پٔر، وۄنۍ رٔٹ یہِ بانٛگ حضرت عبداللہ ابن زید ابن عبد ربی۔ اَسہِ نِش چھِ یِہوٚے بانٛگ۔ بہرحال پٔرۍ تو، وۄنۍ ما چھُم بیٛاکھ مرمس وَنُن، بانٛگ چھِ۔ پتہٕ کُس اوس نبی سُنٛد بٲنٛگۍ؟ حضرت بلال۔ أکِس موقعس پٮ۪ٹھ چھِ آمٕژ، بلالن پٔر صُبحٕچ بانٛگ۔ بلالن ییٚلہِ صُبحٕچ بانٛگ پٔر، پران اوس ڈیلی۔ مدیٖنس منٛز آسہٕ گژھان ماہ شامس زٕ بانٛگ۔ ماہ شامس کۭژاہ بانٛگ گژھان؟ اکھ بانٛگ ٲس گژھان سحرٕچ بانٛگ، اے لوٗکو سحر کھیٚیِو، اور بیٛاکھ ٲس گژھان صُبحٕچ بانٛگ، سحر گوٚو بنٛد۔ سحر کھیٚیِو تہٕ سحر گوٚو۔ سحرٕچ بانٛگ ٲسۍ پران حضرت عبداللہ ابن ام مکتوم، بیٛاکھ صحابی اکھ، نابینا صحابی، سُہ اوس پران سحرٕچ بانٛگ۔ اور صُبحٕچ بانٛگ اوس پران حضرت بلال حبشی رضی اللہ تعالیٰ۔ وۄنۍ اوس لوٗکن لگان آوازِ سۭتۍ یہِ پتہ، یِتھ کٔنۍ أسۍ پران چھِ، اوس حٲج صٲبن پٔرا بانٛگ، ماہجِین پٔرا بانٛگ، فلٲنۍ صٲبن پٔرا بانٛگ، آوازِ سۭتۍ پرزناوان۔ اَسہِ چھِ عادتھٕے آز، محلہٕ والٮ۪ن چھِ پتہ لگان۔ یِتھَے کٔنۍ صاحب صٲبن اوس لگان پتہ، یہِ کُس بانٛگ پَرِ، چھا عبداللہ پران بانٛگ کِنہٕ چھِ بلال پران؟ أکِس موقعس پٮ۪ٹھ گٔے بلالس گڑبڑ بانٛگ۔ وقتہٕ برونٛہہ گٔے بانٛگ۔ یہِ چھِ مےٚ وۄنۍ کتھ، بلالس گٔے وقتہٕ برونٛہہ بانٛگ۔ حضوٗرن فرموو، بلال، یہِ کیٛاہ گٔے؟ یہِ کیٛاہ کوٚرُتھ گڑبڑ؟ أمۍ مطلب، بٲنٛگِس ہٮ۪کو پرٛژھِتھ۔ بٲنٛگِس ہٮ۪کو؟ سٲنِس بٲنٛگِس ہٮ۪کو نہٕ أسۍ پرٛژھِتھ، سُہ روٚش تہِ، بہٕ یِمہٕ نہٕ۔ بہٕ پَرٕ وَنہٕ، نا، بٲنٛگۍ صٲبا، ژےٚ چھُکھ بٔڑ کٲم کران، ژٕ ما روش اَسہِ کِہیٖنۍ۔ بلالس گٔے غلطی۔ حضوٗر ووٚن، بلال، یہِ کیٛاہ کوٚرُتھ؟ مےٚ حظ گٔے غلطی۔ حضوٗر دوٚپُن، اچھا، دُبارہ کٔرۍزِ نہٕ کینٛہہ۔ ٹھیٖک حظ۔ کینٛہہ کالا گوٚو، بلال پَران ٹھیٖک، بیٚیہِ گٔے گڑبڑ بانٛگ۔ حضوٗرن ووٚن، بلال، یہِ کیٛاہ کوٚرُتھ؟ یا رسول، مےٚ حظ گٔے غلطی۔ دوٚپُن، نا، وۄتھ کر اعلان۔ اعلان کر، مےٚ گٔے غلطی۔ بلال کرنوو باضٲبطہٕ تھدِ۔ ارے، أمِس سۭتۍ چھِنہ حدیث منٛز، أمِس سۭتۍ چھِ، أمۍ سٕنٛز گردِ منٛز چھِ سٲنۍ نماز، سون روزٕ أمِس سۭتۍ۔ اگر أمۍ معموٗلی اورٕ یورٕ کوٚر، اورٕ بانٛگہِ کوٚر، سٲنۍ نماز گژھِ خراب، سٲنۍ بانٛگ گژھِ خراب۔ یِتھ کٔنۍ أمِس سانہِ نمازِ ہُنٛد ثواب چھُ تران، اگر اَسہِ نماز غلط گٔے، اَمیُک گُناہ تہِ کَس کھسان چھُ؟ دوٚپُن، وۄنۍ تھوٚد اعلان کر ژٕ، مےٚ گٔے غلطی، أمِس کرنو اعلان۔ حضوٗرن کرنو باضٲبطہٕ اعلان۔ کینٛہہ کالا گوٚو، بلالس گوٚو بیٚیہِ گڑبڑ۔ بلالس گوٚو کیٛاہ گوٚو؟ دوٚپُن، یا رسول، حضوٗر، یہِ کیٛاہ دٔلیٖل؟ تحقیٖق کران، تحقیٖق کران، بلالس گوٚمُت أچھن ڈِفیکٹ کیٛاہ تام۔ کیٛاہ گوٚمُت؟ بلالس گوٚمُت أچھن نا؟ أمِس گژھان یِہوٚے گاش وُچھنَس منٛز بڑٕ پریشٲنی۔ کرو کیٛاہ؟ بلال چھُ پرون بٲنٛگۍ، پرون بٲنٛگۍ اگر بدلاوُن، یہِ تہِ مسلہٕ۔ پرون بٲنٛگۍ پزِ نہٕ بدلاوُن۔ اور اگر وۄنۍ تھاوُن کنٹِنیو، یہِ تہِ پریشٲنی، تِکیٛازِ لُکو نماز روزٕ گژھِ کیٛاہ گژھِ؟ خراب۔ اَتھ جایہِ کیٛاہ حظ علاج چھُ؟ اَتھ جایہِ کیٛاہ چھُ علاج؟ بٲنٛگۍ تھاوُن برقرار، یہِ تہِ پریشٲنی۔ اور پرون بٲنٛگۍ ڈالُن، یہِ تہِ پریشٲنی۔ واہ میون پیغمبر صلی اللہ علیہ وسلم، ہاے کوتاہ عظیٖم اوس۔ أمۍ حظ کوٚر سیکنڈس منٛز تیُتھ فٲصلہٕ، مسلہٕ گوٚو حل سورُے۔ سیکنڈس منٛز، کانٛہہ پریشٲنی گٔے نہٕ کینٛہہ۔ حضور علیہ السلام أنۍ دۄنوَے بٲنٛگۍ بُلٲیِتھ۔ ہو عبداللہ، ژٕ کُس بانٛگ دِوان؟ بہٕ حظ دِوان سحرٕچ۔ ہو بلالہ، ژٕ کُس دِوان؟ بہٕ حظ دِوان صُبحٕچ۔ تُہۍ بدلٲیِو پانہٕ ؤنۍ شِفٹ۔ تُہۍ بدلٲیِو پانہٕ ؤنۍ شِفٹ۔ بلال کھسہِ کوٚت؟ کوٚت پٮ۪ٹھ؟ یہِ کوٚت وَسہِ؟ تِکیٛازِ ہُہ چھُ سحرٕے پَہَن، دیٖتَن کالٕے، اَسہِ کیٛاہ پریشٲنی چھِ؟ لیکن زیادٕ خطرناک کُس مُشکِل چھُ؟ تو پھر وَنُن چھُ مےٚ یہِ ہن کہِ بانگہِ مسٲیِل زانٕنۍ ٲسۍ اور فوراً زٲنِکھ۔ دَپان یُتھُے گۄڈٕنیُک دۄہ شِفٹ بدلیو، اعلان ما گوٚو وُنہِ سرکٲرۍ طور پر؟ سرکٲرۍ طور پر گوٚو نہٕ اعلان کینٛہہ۔ صُبحس دِیہِ صُبحٲے سحرٕچ بانگ، آز کُس؟ دی نا بلال؟ وُنہِ تہِ کیٛاہ ٲسۍ لُکھ کران؟ بلال سٕنٛز آواز بوزان سحر کران بنٛد، اور ہُمۍ سٕنٛز آواز بوزان سحر کران شروٗع۔ آز ییٚلہِ بانگ بلال سٕنٛز گٔے، لُکھ گٔے پریشان۔ ہیو سحرا روٗد کھٮ۪نَے، ہیو سحرا روٗد کھٮ۪نَے۔ آے شکایت ہٮ۪تھ سٲری لُکھ، یارٕ اَسہِ روٗد سحر کھٮ۪نَے، آز اوس گوٚمُت سُلے۔ ہیو دوٚپُن، نا، یہِ ہا روٗد سرکٲرۍ اعلان کرنہٕ، مےٚ ہا چھُ بدلومُت شِفٹ۔ تِژھ گرٕ فرمو حضور اسلام اکھ حدیث اکھ، "لا یغرنکم اذان بلال"، تۄہہِ گژھِو نہٕ بلال سٕنٛز بانگ دھوکس منٛز ترٛاوٕنۍ کینٛہہ۔ ییٚلہِ تُہۍ بلال سٕنٛز بانگ ٲسِو بوزان، تُہۍ ٲسۍزیو کھٮ۪وان تہٕ چٮ۪وان۔ کُس بانگ؟ سانیو اَڑیو اَن پَڑو کوٚر مسلہٕ خراب، تِمو پوٚر یہِ حدیث، تِم چھِ وَنان سانہِ بانگہِ پٮ۪ٹھ تہِ ٲسِو کھٮ۪وان چٮ۪وان۔ کُس بانگ؟ سانہِ ماجہِ دِوان فتوا، وُنہِ چھِ بانگے پَران، کیٛاہ تھٮ۪پیٛار جورا۔ ہو، یہِ نہ حظ چھَنہٕ یہِ بانگ کینٛہہ، یہِ کُس بانگ چھِ؟ کُس بانگ چھِ؟ یہِ چھُ ہُہ سحرٕچ بانگ، ییٚلہِ شِفٹ بدلیومُت اوس۔ مسلہٕ چھُ یہِ ہن کہِ حضور علیہ السلام ٲسۍ صحابہٕ صٲبَن ہر چیٖز ہیٚچھناوان۔ ییٚلہِ ہر چیٖز ہیٚچھناوان، نکاح، خانٛدر، طلاق، یہِ چھُنہٕ حظ ہیٚچھناوُن ضروٗری کینٛہہ؟ تہٕ بہرحال، بہٕ ترٛاوٕ یَلہٕ مسلہٕ یَلہٕ، یہِ چھُ زیوٗٹھ موضوٗع، کَتہِ گژھِ، مےٚ مۄکلیو ٹایم أتھۍ سۭتۍ یہِ مسلہٕ۔ مےٚ اوس ووٚنمُت سُہ نکاح۔ نکاح کِس بارس منٛز وَنہٕ بہٕ مسلہٕ، اَتھ ساروی کھۄتہٕ بوٚڑ مسلہٕ گۄڈٕ چیٖز، یَس نکاح کرنُک اِرادٕ آسہِ لٔڑکَس یا لٔڑکی، سُہ کیٛاہ گژھِ گۄڈٕ ہیٚچھُن؟ مسٲیِل۔ لٔڑکہٕ ٲسۍتن، لٔڑکی ٲسۍتن، تٔمِس چھِ نکاحٕکۍ مسٲیِل۔ ہر چیٖزس منٛز چھِ ہیٚچھُن مسٲیِل۔ نکاح ٲسۍتن، طلاق ٲسۍتن، کیٛاہ نام، شہادت ٲسۍتن، گوٲہی ٲسۍتن، وکالت ٲسۍتن، اور کۄکُر ذبح کرُن سُہ ٲسۍتنٕے۔ تَمیُک مسلہٕ چھِ زانان ژےٚ فرض عین۔ ییٚتہِ چھِ سٲنۍ پوٗجا آسان حرام، یِمن پتہ چھِ آسان کیٛاہ؟ کۄکرَس کِتھ کٔنۍ آسہِ ذبح آسان کَرُن، اَتھ کٔژ فرض چھِ۔ یہِ ؤنِو وُنۍ تہِ قبلَس رُخ گژھِ بُتھ آسُن، شراکھ گژھِ یہِ پھَش آسُن۔ أمِس چھِنہٕ بِچٲرِس پَتہٕے کۄکرَس کٔژ ذبح کَرٕنۍ چھِ، کۄکرَس ذبحَس منٛز کٔژ فرض چھِ۔ یِتھَے کٔنۍ چھِ آسان غسلَس منٛز کٔژ فرض چھِ، أمِس چھِ پَتہٕے ترٛےٚ فرض چھِ۔ آب گژھِ گرم آسٕنۍ، صابَن گژھِ آسُن، بیٚیہِ گژھِ تولیہ آسٕنۍ۔ او، ما چھُ یی نہٕ کُنہِ منٛز یار۔ تو ہر چیٖزَس منٛز چھُ علم حٲصِل کَرُن کیٛاہ؟ فرض آسُن۔ نِکہٕ کِس بارَس منٛز یَس اِرادٕ آسہِ، سُہ گژھِ گۄڈٕ نِکہٕکۍ مسٲیِل زانُن ضروٗری۔ یہِ گوٚو تِمَن۔ اور کورِ مالٮ۪ن تہٕ گوٚبُر مالٮ۪ن وَنہٕ بہٕ اَکھ کَتھ۔ تۄہہِ وۄنۍ خٲطرٕ اَکھ کَتھ مسلہٕ وَنو۔ تۄہہِ چھُو پَتہ، تۄہہِ چھُو لٔڑکہٕ سٕنٛدۍ حقوٗق ادا کَرٕنۍ۔ آز چھِ شِکایت، شُرۍ چھِنہٕ مٲلۍ سٕنٛدۍ حقوٗق ادا کَران کینٛہہ۔ یہِ چھِ صحیح کَتھ۔ شُرۍ چھِ گٔمٕتۍ نالایق، تِم چھِنہٕ مٲلۍ سٕنٛدۍ حقوٗق ادا کَران کینٛہہ۔ لیکن بیٛاکھ مسلہٕ چھُ، مٲلۍ ماجہِ تہِ چھِنہٕ شُرٮ۪ن ہٕنٛدۍ حقوٗق ادا کَران کینٛہہ۔ مٲلۍ سُنٛد حق اوس، لٔڑکَس گژھِ ہے دیٖنی تربیت کَرُن، أمِس گژھِ ہے تعلیٖم دیُن، أمۍ سُنٛد پوشاک، لباس، باقٕے چھُ انتظام کَرُن۔ سۭتۍ چھِ مٲلِس حُکُم، اِہِنٛدِ خانٛدرُک کر ژٕ جلدی انتظام۔ کیٛاہ کر انتظام؟ کوتاہ جلدی؟ یہِ وَنہِ نہٕ مٲلِس ماجہِ۔ کوتاہ وَنہِ؟ یہِ چھُ یوٗت جلدی کَرُن۔ أکِس حدیٖث منٛز چھُ آمُت، اگر کوٗر لٔڑکی 12 ؤرِش گٔے، کٔژ؟ أمۍ سُنٛد نِکاح کٔرِو تُہۍ سَنٛز۔ سوٗنٛچِو، غور فِکر کٔرِو۔ کٔژ ؤری؟ حالانکہِ 12س منٛز ہیٚکہِ نہٕ نِکاح گٔژھِتھ، ہا؟ فِکر گژھِ اَتہِ پٮ۪ٹھَے آسُن۔ یُتھُے بالغ گوٚو، کٔرِو نِکاح۔ کٔرِو نِکاح۔ یُتھُے بالغ گوٚو، بالغ چھُ گژھان عموٗماً 15 وُہُر۔ کٔژ وُہُر؟ 15 وُہُر، 15 وُہُر۔ أسۍ کیٛاہ ووٚنُس؟ مانی نہٕ کانٛہہ 15 وُہُر نِکاح کَر۔ دَپ 16 کَر تہٕ 20 کَر تہٕ چلو کَر تہٕ۔ مۄکلاو کِتھ کٔنۍ؟ 25 تہٕ یِتھ مۄکلاو۔ 25 تہٕ واریاہ زیٖٹھ عمر۔ شریعتس منٛز چھُ 25 وُہُر لڑکہٕ بالغ گژھان۔ یا بالغ گوٚو نہٕ، 25 وُہُر لڑکہٕ چھُ بُڈِ بب بنان۔ شریعتس منٛز چھُ 25 وُہُر لڑکہٕ کیٛاہ بنان؟ بُڈِ بب۔ اور بخاری منٛز چھِ أکِس جایہِ آمٕژ، 21 ؤرِش کوٗر بنیٛاے نانۍ۔ کیٛاہ؟ 21 ؤرِش کوٗر بنیٛایہِ نانۍ۔ 25 وُہُر لڑکہٕ کیٛاہ بنہِ؟ بُڈِ بب۔ یہِ گوٚو 35 وول تہِ نِکُے وُنہِ۔ اور 40 ؤرِش کوٗر تہِ گٔے نِچی وُنہِ۔ کیٛاہ گٔے وُنہِ؟ حدیث منٛز چھُ آمُت، اگر مول پننٮ۪ن بچن ہٕنٛدِ نِکاحٕچ بندوبست کرِ نہٕ کینٛہہ، اگر یِمن کٲنٛسہِ کھۄرس پٮ۪ٹھ کھۄر پیوٚو، لڑکی گٔے کانٛہہ غلطی، لڑکس کانٛہہ غلطی، أمۍ سُنٛد وبال چھُ أمۍ سۭتۍ مٲلِس۔ أمۍ سۭتۍ ہسا ژٕ چھُکھ وَنان، نہ، مےٚ گژھِ گۄڈٕ لڑکہٕ کماوَن وول آسُن، أمِس چھِ ڈگری مُکمل کرنَے۔ گۄڈٕ ٲس ڈگری آسان میٹرک پاس، پتہٕ بنووُکھ ڈگری، نہ سا یہِ گژھِ آسُن TDC پاس، اور پتہٕ بنووُکھ مزید ڈگری، نہ سا یہِ گژھِ آسُن وۄنۍ گریجویٹ، پتہٕ کھُلاس بیٚیہِ تہٕ پوسٹ گریجویٹ، تَتھ تہِ آو نہٕ کینٛہہ، پَتہٕ گوٚو MA، MEd، B.Ed، کیٛاہ تام ڈگری زیچھِ، پَتہٕ وَنو بہٕ گژھِ آسُن یہِ PhD۔ کیٛاہ گژھِ آسُن؟ PhD۔ واتان واتان چھُ بِچور یہِ 40 وُہُر، 39 وُہُر گژھان۔ ہو، وۄنۍ کیٛاہ کوٚرُتھ ژےٚ تورٕ، وۄنۍ گژھٮ۪م کینٛہہ روزگار آسُن۔ أمِس چھِ بِچٲرِس مۄکلان پَتہٕ سارے سٮ۪نٕس مۄکلان چھِ، بِچور چھُ نِکاحَس لایق آسان۔ تُہۍ چھِو وَنان گۄڈٕ گژھِ بَتہٕ، اَدٕ گژھِ نِکاح۔ گۄڈٕ گژھِ روزگار، اَدٕ گژھِ نِکاح۔ میون شریعت وَنان، میون رحمتُک پیغمبر وَنان خۄداے سٕنٛدِ طرفہٕ، ثلاثة على الله عونهم، الناكح يريد العفاف۔ خدا وَنان، ترٛٮ۪ن نفرن کرٕ بہٕ پانہٕ مدد، میٲنۍ ذمہٕ دٲری، گارنٹی میٲنۍ۔ تِمو ترٛیٚیو منٛز چھِ اکھ نفر سُہ یُس زن نکاح کٔرِتھ پاک دامن زندگی یژھِ بسر۔ خدا وَنان، بہٕ چھُس یِمن اکھ گارنٹی دِوان، بہٕ دِمہٕ أمِس بتہٕ، لیکن اَسہِ چھُنہٕ نبی سٕنٛدِس فرمانس پٮ۪ٹھ اعتماد۔ آز چھُنہٕ کورِ مول تہِ دِنہٕ خٲطرٕ تیار۔ کتھ؟ کورِ مول چھُنہٕ رِشتہٕ، أمِس چھا زینان چھِ؟ گۄڈٕنیُک سوال، زینان چھا کینٛہہ؟ یہِ چھُنہٕ وَنان دیٖندار چھا۔ گۄڈٕنیُک مسلہٕ، کٲم کیٛاہ کران؟ بلکہِ شہرس منٛز چھِ زیادَے پریشٲنی۔ مٔنٛزِم یور چھُ وَنان، کٔژ کمرٕ چھا گرِ تاونس؟ کٔژ کمرٕ چھا، کمرٕ یِوان تاونس گٔنٛزراونہٕ؟ ہو، کمرٕ پاونس چھِنہٕ حدیث منٛز آو، بہٕ کرٕ یِمن مدد۔ تَلہٕ حض، اگر وٕچھِو تُہۍ قرآنِ پاکس منٛز کیٛاہ چھُ آمُت۔ حضرت سیدنا موسیٰ نبینا علیہ السلام چھِ مصر منٛز نیران اور واتان چھِ کوٚت؟ مدین۔ اگر واقعہ چھِ پتہ، زیوٗٹھ واقعہ چھُ قرآن، حدیث قرآنس منٛز آو، مدین ووت۔ مدین چھِ تٔمِس کٲم پٮ۪وان أکِس موقعس پٮ۪ٹھ، أکِس بُزرگس نِش واتان چھِ۔ بُزرگس چھِ آسان زٕ کورِ۔ یِمو کوریو چھِ آسان، یِم مٲلۍ چھِ آسان أمِس لڑکہٕ سٕنٛز دیٖندٲری وٕچھمٕژ۔ اور کورِ مول چھُ یورے یِمن مُطالبہٕ کران، موسیٰ علیہ السلام۔ موسیٰ چھِنہٕ تِژھ کَنۍ پیغمبر کینٛہہ، أمِس چھِنہٕ زانان کانٛہہ۔ دَپان چھُ، "إني أريد أن أنكحك إحدى ابنتي هاتين۔" موسیٰ، مےٚ چھِ کورِ زٕ، دۄیو کورِ منٛز کرٕ بہٕ پنُن نکاح أکِس کورِ نِسا ژےٚ سۭتۍ، ژےٚ چھُیا منظوٗر؟ نِکو پیغام کُس دِوان؟ کورِ مول۔ اور یہِ اوس وقتُک عظیٖم نفر حض، دَپان چھُ حضرت شعیب نبی علیہ السلام۔ نہ چھُکھ ژٕ شعیبس یوت تیوٗت مقام تھاوان، نہ چھِ چٲنۍ کوٗر تہٕ میٲنۍ کوٗر شعیبس یٲژ تھٔز، تِہنٛزو کورٮ۪و کھۄتہٕ تھوٚد۔ اور موسیٰ چھِنہٕ تِژھ کَنۍ موسیٰ علیہ السلام وٕنہِ کہِ موسیٰ چھِ اَکہِ مُلکہٕ پٮ۪ٹھ بیٚکِس مُلکَس تام، کانٛہہ روزگار چھِنہٕ کِہیٖنۍ۔ لیکن موسیٰ علیہ السلامَس اندر وٕچھِو صرف دیٖندٲری، دیٖندٲری موٗجوٗب دیُت أمِس أمِس نکاح۔ اور پتہٕ وٕچھ أمِس کورِ ہُنٛد نصیٖب کوتاہ گوٚو تھوٚد، یہِ بنیٛاے أکِس وقتہٕ کِس پیغمبرس خاندارِ۔ اَمہِ کھۄتہٕ بوٚڑ مقام گژھِ آسُن۔ تو غرض یہان کہِ بہٕ چھُس گُزٲرِش کران، ییٚتہِ چھُ گوٚمُت زیادَے مسلہٕ خرٲبی۔ تَلہٕ حض ہِمت کٔرۍتو، أسۍ کَرو یِمَن کورٮ۪ن کَٹٮ۪ن جلدی نکاح۔ یہِ مہٕ کٔرِو تُہۍ ژیر پیر، پَتہٕ چھِ رِزقہٕ دِنہٕ وول حضرت اللہ۔ وٕچھ حض، أڑۍ چھِ ژھانٛڈان بَڑٮ۪ن لوٗکَن نکاح کَرو ہو یہِ، لیکن پَتہٕ چھِنہٕ تِمَن سُہ رِشتہٕ سیوٚد جُڑان تہِ۔ کٔرِو جلدی نکاح، مہٕ کٔرِو زیادٕ پریشٲنی کِہیٖنۍ تہِ نہٕ۔ پننہِ کلہٕ پٮ۪ٹھ وٲتِو ذمہٕ دٲری اور تَمہِ پتہٕ پکناوَن واجیٚنۍ گٲڑۍ چھِ حضرت اللہ۔ اور اَمہِ سۭتۍ کیٛاہ گژھِ؟ وٕچھو بیٛاکھ خرٲبی کیٛاہ چھِ۔ خرٲبی چھِ یِہان، مول چھُ بُڈٕ، یہِ چھُ 60 وُہُر گوٚمُت، یہِ چھُ گوٚمُت وۄنۍ ٹھنٛڈٕ، أمِس چھِ جذبات ٹھنٛڈٕ۔ 60 ؤرِیَس ما روزان جذبات؟ أمِس چھِ خاندارنہِ گۄبیمٕژ وۄنۍ تاونَس۔ أمِس چھُ نیٚچوٗ گوٚمُت 30 وُہُر، 25 وُہُر۔ نیٚچوِس چھِ 30-25 ؤرِیَس، نیٚچوِس چھِ جذبات پَنٕنۍ، پَنٕنۍ کینٛہہ نفسٲنی خواہشات۔ بُڈٕ مول چھُنہٕ سمجھان أمۍ سٕنٛز خواہشات، یہِ تہِ آسہِ میٛٲنۍ پٲٹھۍ ٹھنٛڈَے گوٚمُت۔ او بُزرگا، سُہ وٕچھ تہٕ ییٚلہِ ژٕ اَتھ عُمرِ منٛز اوسُکھ، کَتھ عُمرِ منٛز اوسُکھ؟ ییٚلہِ ژٕ 25 وُہُر اوسُکھ، تِژھ گرِ کیٛاہ اوسُکھ ژٕ سونٛچان؟ تِمَے پٕلان، تِمَے آسَن چٲنِس مٲلِس، تِم چٲنِس نیٚچوِس اگر چلان۔ یُس چٲنۍ زنان چھِ، سُہ سونٛچان، ییٚلہِ یَتھ عُمرِ منٛز بہٕ ٲسٕس، مےٚ کیٛاہ چھِ تِژھ گرِ پٕلان؟ تِمَے چیٖز آسَن میٛٲنِس نیٚچوِس ذہنَس منٛز نَژان۔ مےٚ پَزِ تِہنٛزَن جذباتَن ہٕنٛز قدر۔ ژٕ مہٕ پَکناوُکھ یِم برٛونٛہہ کُن کِہیٖنۍ تہِ نہٕ۔ ژےٚ چھی نہٕ ذِمہٕ دٲری رِزقہٕ، سون رِزقہٕ دِنہٕ وول چھُ حضرت اللہ، إن الله هو الرزاق ذو القوة۔ اَکھ مسلہٕ کَرٕ ہا بہٕ یِہوٚے گُزٲرِش۔ نمبر 1، أسۍ کَرو علم حٲصِل۔ نمبر 2، نکاحَس منٛز کَرو کیٛاہ؟ جلدی۔ اور نمبر 3، نکاح کَرو سادگی سان۔ یہِ پونٛسہٕ، آز چھُ اِنسان صرف لوٚگمُت کوکُن۔ بہٕ چھُس سَکھ غور کران، مےٚ چھِ وَنان کٲشِر کُنہِ پرٛٲنۍ، پرٛٲنۍ حض ٲسۍ وَنان، بد دُعا کران، اگر کٲنٛسہِ بَس تَس وَن لوٚگ نہٕ سُہ رۄبَن مکان بَناونَس کُن، بیٚیہِ لوٚگنَس خانٛدرَس کُن۔ مےٚ کوٚر اَتھ پٮ۪ٹھ غور، اِسلام ہیٚکہِ نہٕ یہِ ؤنِتھ کینٛہہ، ژےٚ چھی بد دُعا، یہِ لٔگِن کَتھ کُن؟ مکانَس تہٕ بیٚیہِ کَتھ کُن؟ بھائی، زنان چھِ، یہِ چھِنہٕ لۄکٕٹ رِشتہٕ چھِ، یہِ چھِ سُنت۔ بیٚیہِ أکِس موقعس پٮ۪ٹھ چھِ بَنان یہِ فرض، یہِ چھا بد دُعا؟ یہِ چھُ اوسمُت اَسہِ غٲرَن سۭتۍ تعلق ییٚتہِ، اور تِمو اوس بنوومُت یہِ نکاح پانَس خٲطرٕ مُصیٖبت۔ تِم ٲسۍ وَنان، "رۄبا، یہِ مُصیٖبتہٕ نِش بچاو۔" تہٕ سٲنِس منٛز چھَنہٕ، سٲنِس مذہبس منٛز یہِ مُصیٖبت، سٲنِس مذہبس منٛز چھَنہٕ نکاح کرُن عبادت۔ اور لگُن چھُ، حضوٗرو فرموو أکِس موقعس پٮ۪ٹھ، "إذا تزوج العبد فقد استكمل نصف الإيمان فليتق الله في النصف الباقي۔" ییٚلہِ اکھ انسان نکاح کران، أمِس چھِ نصف ایمان مکمل۔ یہِ چھُنہٕ شہمت، کہِ چھُ ونان شہمت چھِ بد دعا، گژھِ نکاحس کُن لگُن۔ اسہِ بنوو چوٗنٛکہِ نکاح مُشکِل، وۄنۍ کُس یی اسہِ یہِ سمجھاونہٕ خٲطرٕ؟ اگر أسۍ یہِ سادٕ بناو، خدا گواہ، کورِ تہِ وسان نکھٕ تہٕ کٔٹۍ تہِ وسان۔ بیٛاکھ گڑبڑ کٔشیٖرِ منٛز، جلدی سان بیٛاکھ مسلہٕ ؤنِو، کٔشیٖرِ منٛز بیٛاکھ گڑبڑ۔ کیٛاہ چھِ وَنان، گڑبڑ کیٛاہ چھِ؟ ییٚتہِ چھُ گوٚمُت ترتیٖب۔ ییٚتہِ چھُ وۄتھان رجسٹر پٮ۪ٹھ ناو، اَتھ گژھِ سیوٚد مسلہٕ۔ یہِ لٔڑکہٕ، یہِ زَن لٔڑکہٕ چھِ، لٔڑکہٕ، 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 یَتھ جایہِ چھِ کوٗر، کَتھ جایہِ؟ پٲنٛژمِس نمبرَس پٮ۪ٹھ چھِ کوٗر۔ أمِس کٔژ بٲے چھِ زِٹھۍ؟ ژور چھِنہ زِٹھۍ۔ یہِ کَتھ نمبرَس پٮ۪ٹھ چھِ؟ لیکِن ییٚلہِ مٲلِس ماجہِ صُبحَس نِکٕچ فِکِر چھِ، سُہ کٔژ کَران گۄڈٕ فِکِر؟ ہے، بہٕ حظ کَرٕ رِشتہٕ، کَرٕ مہ کَرٕ، نہ حظ کوٗر چھِ، بہٕ گۄڈٕ والہٕ بہٕ کوٗر نکھٕ۔ اچھا، وَنان بیٚیہِ نِمِس بیٚکِس تہِ گَرٕ، نِمِس یورٕ تہِ۔ اَکھ، زٕ، ترٛےٚ، کٔٹۍ، ژور، پٲنٛژِم نمبر پٮ۪ٹھ کوٗر۔ یِمَن کورِ کَٹَن کٔرۍ ژےٚ نِکاح۔ ہے، نہ حظ، کوٗر چھےٚ مےٚ گۄڈٕ۔ ہو یار، یہِ کوٗر پوٗر ما، تُہۍ تُلِو سیٖریل نمبر۔ کیٛاہ تُلِو تُہۍ نمبر؟ سیٖریل نمبرَس منٛز یی گۄڈٕ کُس یی؟ ییٚلہِ نِمہٕ سٕنٛدۍ ژور لٔڑکہٕ وَسَن نکھٕ، ہورٕ کٔژ کورِ وَسہٕ نکھٕ؟ یورٕ تُلو ژور لٔڑکہٕ، کٔژ کورِ وَسہٕ نکھٕ؟ نۄم کورِ زٕ روزنکھ کِنہٕ یِم تہِ وَسَن نکھٕ؟ اَسہِ کوٚر کٲم، سپیٖڈ برٛیکر لگٲے نۄم ژور۔ سپیٖڈ برٛیکر کٔژ لگٲے؟ ژور۔ نۄمن لگٲے بِچارن۔ یہِ تہِ چھِنہٕ بِچٲر برٛونٛہہ کُن پکنہٕ، ییٚمِس تہِ نہٕ رِشتہٕ بنان، نٔمِس تہِ نہٕ رِشتہٕ بنان کینٛہہ۔ نۄمو موٗجوٗب چھِ اَسہِ نۄم ٲٹھ نفر اَسہِ بنٛد۔ اگر أسۍ سیٖریل نمبر تُلو، أسۍ ہٮ۪کو انشاءاللہ پرٛٮ۪تھ گرٕ گژھِ آباد، پرٛٮ۪تھ کوٗر گژھِ۔ غرض سٲرسٕے چھِ علاج، ٹایم مۄکلیو تُہُنٛد، اَتھ گژھِ آسُن علم۔ کیٛاہ گژھِ آسُن؟ علم حٲصِل کرنٕچ کٔرِو تُہۍ کوٗشِش، لیکن علم کٔرِو حٲصِل معتبر علماہن نِش۔ خدا نخواستہ گڑبڑ تہِ گژھُن حظ۔ واٹس اپ پٹس اپس پٮ۪ٹھ کٔرِو کماے بروسہٕ، اَتھ پٮ۪ٹھ چھُنہٕ زیادٕ، اَتھ منٛز چھُ یِوان آنجٲرۍ مانجٲرۍ ژھٕنان پنٕنۍ کتھا ؤنِتھ۔ یُس نفر زانان ٲسِو، تٔسۍ سٕنٛزِ کتھِ پٮ۪ٹھ ٲسِو اعتبار کران، ہر کتھِ پٮ۪ٹھ مہٕ ٲسِو اعتبار کران کینٛہہ۔ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ امنہِ ہُنٛد توفیٖق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ ییٚتہِ چھِ کینٛژھو حضراتو دعا ہُنٛد درخواست کوٚرمُت، یِمن تہِ خٲطرٕ۔